تَتہِ چھُ یہِ مسلہٕ اکھ گژھان بار بار۔ کیٛازِکہِ نٮ۪ماز چھِ آسان پَرٕنۍ، باقٕے چیٖز چھِ، یہِ چھُنہ یہِ اَنٛد یوٚن یِکُن، یہِ کوٚر احرامَس منٛز بنٛد۔ ٹھیٖک چھا؟ یوٗتاہ آوا سارنٕے سمجھ؟ یہِ چھُنہ یہِ اَنٛد یوٚن یَپٲرۍ، یہِ کوٚر پٔتۍ کِنۍ یَپٲرۍ۔ نَتہٕ چھُ بار بار نٮ۪مازِ وِزِ پٮ۪وان ؤسِتھ۔ نہ چھُ بار بار تُلُن، نہ چھُ کینٛہہ۔ تُہۍ چھِو ایٖزیلی نٮ۪ماز تہِ ہیٚکِو پٔرِتھ پٔتۍ کِنۍ تہِ۔ صرف چھُ تَمہِ وِزِ تۄہہِ نٔر کَرٕنۍ۔ مردن ہٕنٛدِ خٲطرٕ چھُ اَتھ سیٚدٕ سیٚد سیٚدٕ پَتھ تام یَلَے تھاوُن۔ لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك۔ شریعتن یِم عبادتہٕ مقرر فرمایہِ، کینٛہہ عبادتہٕ چھِ تِم یِمن منٛز مالٕے یوت چھُ لگان، زکوٰۃ چھُ، صدقہ فطر چھُ۔ کانٛہہ عبادت چھُ سُہ یتھ منٛز جانٕے یوت چھُ لگان، نماز چھُ، روزٕ چھُ۔ لیکن کانٛہہ عبادت چھُ سُہ یتھ منٛز مال تہِ چھُ لگان تہٕ جان تہِ چھُ لگان۔ سُہ گوٚو حج بیت اللہ تہٕ بیٚیہِ گوٚو یہِ حظ یہِ عمرہ چھُ، اتھ منٛز چھُ مال تہِ لگان۔ ایمان اننہٕ پتہٕ چھُنہٕ واریاہن اللہ جل شانہ نمازِ ہُنٛد تہِ توفیق عطا کران کینٛہہ۔ واریاہن آسہِ نہٕ کینٛہہ۔ واریاہن چھُ اللہ تعالیٰ نمازِ ہُنٛد توفیق عطا کران، لیکن روزدٔری ہُنٛد توفیق چھُکھ نہٕ عطا کران کینٛہہ۔ واریاہن چھُ نمازِ ہُنٛد تہِ توفیق، روزن ہُنٛد تہِ توفیق، لیکن زکوٰتس چھِنہٕ تِم، تِہُنٛد توفیق چھُنہٕ عطا کران کینٛہہ۔ تو یِتھے پٲٹھۍ واریاہن چھُ نمازِ ہُنٛد تہِ توفیق، روزن ہُنٛد تہِ توفیق، زکوٰتُک تہِ توفیق، لیکن حج بیت اللہُک توفیق چھُکھ نہٕ اللہ تعالیٰ عطا کران کینٛہہ۔ ییٚمِس اللہ تعالیٰ ایمان پتہٕ یِمن ژۄنوٕنی بُنیٲدی چیٖزن ہُنٛد توفیق عطا کرِ، أمِس پٮ۪ٹھ چھُ کرم کٔمۍ سُنٛد؟ ذاتِ پاکِ حضرتِ اللہ۔ توے چھُ حج بیت اللہ کِس موقعس پٮ۪ٹھ یہِ آیہِ شریٖفہ نٲزِل، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" یعنی اسلام کٮ۪ن بُنیٲدی چیٖزن، ارکانن ہُنٛد چھُ اللہ تعالیٰ أمِس توفیق عطا کران۔ دوٚیِم کتھ، ییٚمِس اللہ تعالیٰ 8.5 اربو لوٗکو منٛزٕ پننِس گرٕ کہِ زیارتہٕ خٲطرٕ قبوٗل کرِ، یہِ کوٗتاہ کرم چھُ أمِس اللہ تعالیٰ سُنٛد۔ لہذا یِمن یُہُس اللہ تعالیٰ ہن توفیق عطا کوٚر، تِم گژھن اتھ انتخابس پٮ۪ٹھ اللہ تعالیٰ سُنٛد شُکر ادا کرٕنۍ۔ 8.5 اربو لوٗکو منٛز کوٚر اللہ تعالیٰ ہن کینٛژن افرادن ہُنٛد انتخاب، اور یُس اور حجس گژھِ، تٔمِس گژھِ پتہ آسُن، مےٚ کوٚت چھُ گژھُن، مےٚ کوٚت چھُ، امہِ گرٕچ عظمت کیٛاہ چھُ، امہِ گرٕچ وُکت کیٛاہ چھِ، امہِ گرُک افتخار کیٛاہ چھُ۔ توجہ حظ تھٲیزیو۔ ییٚتہِ چھِ أسۍ روزانہٕ کۭژاہ نماز پران؟ پانٛژھ نماز۔ رٮ۪تس کۭژاہ گٔے یِم؟ 150 نماز۔ ؤریَس کۭژاہ گٔے؟ 1800 نماز۔ 10 ؤرین کۭژاہ گٔے؟ 18,000 نماز۔ 20 ؤرین کۭژاہ گٔے؟ 36,000 نماز۔ 40 ؤرین گٔے 72,000 نماز۔ 50 ؤرین کیٛاہ گٔے؟ 90,000 نماز۔ بیٚیہِ گٔے 10-20 ؤری گِنٛدنَس سۭتۍ تہٕ مۄکلیٛاو۔ یعنی پوٗرٕ زندگی چھُ نمازن ہٕنٛدِ حوالہٕ خلاصہٕ یہِ، أسۍ چھِ ییٚتہِ 90,000 نماز پران، توجہ تھٲیزیو۔ لیکن کیٛاہ شان چھُ خانہ کعبس، أکِس نماز چھُ أکِس لچھس نمازن برابر ثواب، تَمہِ کھۄتہٕ تہِ زیادٕ۔ گویا ییٚتہِ یُس نمازن ہٕنٛدِ اعتبار ژٕ 55 ؤری 6 رٮ۪تھ تہٕ 20 دۄہن نماز پرکھ، تَمہِ کھۄتہٕ زیادٕ قۭمتی چھِ خانہ کعبٕچ اکھ نماز۔ لہذا گژھِ ژےٚ پتہ آسُن، مےٚ کوٚت چھُ گژھُن، اَمہِ گرٕچ عظمت کیٛاہ چھُ۔ پتہٕ اگر سُہ نماز تتہِ مسواک کٔرِتھ پرِ، أکِس نماز چھُ 70 لچھن نمازن برابر ثواب۔ توے گژھو نہٕ یہِ سفر پونٛسو سۭتۍ تولٕنۍ کینٛہہ۔ ییٚتہِ چھِ پونٛسہٕ واریاہن، مگر اللہ جل شانہ چھُنہٕ تِمن پننہِ گرٕ توفیق عطا کران۔ یہِ چھُ انتخاب کٔمۍ سٕنٛدِ طرفہٕ؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ سٕنٛدِ طرفہٕ۔ پتہٕ پوٗرٕ عالمہٕ پٮ۪ٹھ آسن عاشق آمٕتۍ، پوٗرٕ عالمہٕ پٮ۪ٹھ آسن۔ توجہ تھٲیزِ، ژٕ کوٚت چھُے گژھُن؟ ذرا تھاو اَمہِ گرٕچ عظمت۔ ییٖتِس کالس خانہ کعبہٕ قٲیِم چھُ، دُنیا چھُ قٲیِم، یہِ کائناتُک نظام قٲیِم چھُ۔ ییٚلہِ نہٕ دُنیاہَس منٛز خانہ کعبہٕ روزِ کینٛہہ، اَمہِ پتہٕ یی قیامت۔ اَمہِ بیت اللہ شریٖفَس عظمت۔ حضرت مالک بن دینار سری پٔرِو حض رحمۃ اللہ تعالیٰ علیہ۔ یہِ درٛاو گرِ نٮ۪بر، اَتہِ وُچھُن اکھ موزوٗر کھکھرِ کھکھرِ پکان۔ أمِس کٔرٕن سلام، "السلام علیکم ورحمۃ اللہ، حضرت کوٚت درٛامٕتۍ؟" یہِ موزوٗر چھُس وَنان واپس، "بہٕ حض چھُس درٛامُت حج بیت اللہ کہِ ارادٕ۔" کوتاہ کال گوٚو؟ دوٚپنَس، یہِ حظ یہِ 14 ؤری گٔے پَتھ کُن، 15ہِم ؤری ژاو۔ 14 ؤری گٔے پَتھ کُن۔ دوٚپنَس، زادِ راہ چھا سۭتۍ؟ اَسہِ چھِ ساروِیَن رِٹٲرٕن ٹِکَٹ سۭتۍ۔ تَتہِ چھُ اِنتظامات تہِ عٲلی شان۔ لیکِن عاشقَن ہُنٛد سفر چھُ عاشقانہٕے آسان۔ یہِ موزوٗر چھُس واپس وَنان، مالِک، ییٚمِس رزاقَن آسہِ دعوت کٔرمٕژ، تٔمۍ آسہِ نا تٔمۍ سٕنٛدِ رِزقُک اِنتظام کوٚرمُت؟ دوٚپُن، او، یہِ چھُ باسان اللہ تعالیٰ سُنٛد نیک بندٕ۔ تَلہٕ حظ کینٛژھا اَندر ٲسۍتو، بہٕ کَرٕ ہا خدمتا۔ یہِ موزوٗر چھُس واپس وَنان، مالِک، یِم زٕ ژور لمحات مےٚ ژےٚ سۭتۍ گُزٲرۍ، مےٚ چھُ یِمن ہُنٛد پھیران۔ بہٕ آسہٕ ہا پننِس یارس ژور قدم نزدیٖک ووتمُت، ژےٚ کوٚرتھس ژور قدم پتھ۔ حضرت مالک بن دینار فرماو رحمتہ اللہ، یتھ سفرس منٛز یِتھۍ عاشق آسن آمٕتۍ، مےٚ پزِ نہ تور گژھُن کینٛہہ، بہٕ تہِ گژھٕ تور، بہٕ تہِ گژھٕ۔ أتھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، ہاے ہاے، الحج المبرور لیس لہ جزاء الا الجنہ۔ حج مبرورُک چھُنہٕ بدلہٕ جنتہٕ سوا۔ اَمہِ پتہٕ فرمو رسول، من حج للہ فلم یرفث ولم یفسق رجع کیوم ولدتہ امہ۔ یُس حج یِتھ پٲٹھۍ کرِ، اتھ منٛز آسہِ نہٕ فسق و فجوٗر، آسہِ نہٕ نافرمٲنی، آسہِ نہٕ کینٛہہ۔ یہِ چھُ حجہِ پٮ۪ٹھ تِتھے پٲٹھۍ واپس یِوان، یِتھ پٲٹھۍ ماجہِ چھُ زامُت آسان۔ یعنی ماجہِ زٮ۪نہٕ وِزِ چھُنہٕ أمِس گۄناہ آسان، حجہِ پتہٕ واپسی پتہٕ تہِ چھُ أمِس سۭتۍ یِہوٚے معاملہٕ آسان۔ أتھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، اذا لقیت الحاج فسلم علیہ۔ ییٚمہِ ساتہٕ کٲنٛسہِ حٲج صٲبس ٲسِو سمکھان، أمِس ٲسِو سلام کران، بیٚیہِ ٲسِوس مصافحہ کران، بیٚیہِ ٲسِوس، ومرہ ان یستغفر لک قبل ان یدخل بیتہ۔ اور أمِس ٲسۍزیو درخواست کران، میانہِ خٲطرٕ کر حظ دُعا۔ اَمہِ برونٛٹھ کہِ یہِ چھُ گرٕ اَژِ، تَمہِ برونٛٹھ برونٛٹھ ٲسۍزیوس کران، مےٚ کر، کیٛازِ یہِ چھُ آسان گۄناہو نِش پاک صاف گٔژھِتھ آمُت۔ یہِ چھُ آسان، أتھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم، الحجاج والعمار وفد اللہ۔ حج کرن وٲلۍ تہٕ عمرہ کرن وٲلۍ چھِ اللہ تعالیٰ سُنٛد وفد۔ یہِ دُعا کرن، سُہ دُعا چھُ قبوٗل گژھان۔ اور یَسٕنٛدِ خٲطرٕ استغفار کرن، اللہ جل شانہ چھُ تِمن کیٛاہ کران؟ مغفرت کران۔ توے گژھِ بار بار اللہ تعالیٰ اَسہِ خانہ کعبہٕ زیارت نصیٖب کرُن، مدینہ شریفٕچ زیارت نصیٖب کرُن۔ مدینہ، لہذا گژھنہٕ برونٛٹھ گژھِ پتہ آسُن، مےٚ کوٚت چھُ گژھُن، اَمہِ گرٕچ عظمت کیٛاہ چھُ، اَمہِ گرٕچ برکت کیٛاہ چھُ، اَمہِ گرُک افتخار کیٛاہ چھُ، تاکہِ عظمت سان گژھِ۔ تاکہِ ییٚمہِ دۄہ وارٕ کارٕ وۄنۍ حٲج صٲبن تورٕچ تیٲری چھِ کرٕنۍ، نیرنٕچ نا تیٲری کرٕنۍ، اتھ چھِ زٕ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو، ییٚتہِ پٮ۪ٹھ یِم برونٛٹھے نیرن، تِمن چھُ مدینہ شریف گژھُن۔ بیٛاکھ گوٚو، یِم پتھ پہن گژھن، تِمن چھُ ڈایریکٹ کوٚت گژھُن؟ خانہ کعبہ گژھُن۔ یِمن مدینہ شریف چھُ گژھُن، تِم گژھن أزکہِ پٮ۪ٹھے وارٕ کارٕ درود شریفٕچ کثرت تھاوٕنۍ۔ تِم گژھن، بہٕ کیٛاہ ڈٲلۍ ہٮ۪تھ گژھٕ در دربارِ رسول اللہ صلی اللہ علیہ، یا أزکہِ 10,000 درود، 20,000 درود، 30,000 درود ہٮ۪تھ بہٕ گژھٕ در دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ سلیمان جزولی رحمۃ اللہ علیہ، یہِ درٛاو سفرس، اَتہِ ؤژھ دِگر نماز، اَتہِ ؤژھ۔ دوٚپُن، بہٕ کَرٕ ہا وضوٗ، مگر آب چھُنہٕ کینٛہہ۔ ژھونٛڈُن، اَتہِ وُچھُن کرٛوٗل أکِس جایہِ، گٔیَس بشاشت۔ کرٛوٗل حظ۔ دوٚپُن، وۄنۍ کَرٕ بہٕ وضوٗ، لیکِن اَتہِ گٔے بیٛاکھ پریشٲنی، نہ چھُ رَز، نہ چھُ لوٹہٕ، ییٚمہِ سۭتۍ کیٛاہ کھالہِ؟ آب کھالہِ۔ یُتھُے یہِ أنٛدۍ أنٛدۍ چھُنہ اَتھ کرٛوٗلِس نَژان، اَتہِ آیہِ اَکھ بٔچی اَکھ، أمۍ کٔر مےٚ سلام، السلام علیکم ورحمۃ اللہ، حضرت کیٛازِ پریشان؟ دوٚپنَس، گوٚبریا، مےٚ اوس وضوٗ کَرُن، آب چھُنہٕ۔ دوٚپنَس، کرٛوٗل ہے برونٛہہ کَنہِ چھُ۔ دوٚپنَس، چھُ، مگر آب چھُ سوٚن، نہ چھِ رَز، نہ چھِ لوٹہٕ، ییٚمہِ سۭتۍ بہٕ اَتہِ آب کھالہٕ ہا۔ دَپان، یہِ بٔچی گٔے نزدیٖک اَتھ کرٛوٗلِس، خبر نظر کٔرنَر کُن، تھُتھ کوٚرُن۔ آب کھوٚت پانَے کِنارَن۔ دوٚپُن، او، بہٕ چھُس پوٗرٕ عالمَس منٛز مشہوٗر، مگر وٕچھ یار، اللہ تعالیٰ ہَن کیٛاہ چھِ أمِس بٔچی رحم کوٚرمُت۔ دَپان، وضوٗ کوٚرُم، برکتَن چوم آب تہِ، سلام، نٮ۪ماز پٔرٕم، سلام، یہِ بٔچی أنِم پانَس برونٛہہ کَنہِ۔ گوٚبریا، مےٚ وَن تہٕ، یہِ کُس عملہ چھَکھ کران، ییٚمہِ کہِ وجہ سۭتۍ اللہ تعالیٰ ہَن ژےٚ یہِ برکت چھَنَے اہنا کٔرمٕژ، بختَس چھَنَے یٲری کٔرمٕژ؟ دوٚپنَس، حضرت، ژٕ چھُکھ نا میٛٲنۍ عمر وٕچھان، مےٚ تَگہِ عمل کَرٕنۍ؟ مےٚ چھَنہٕ عمر عملہِ ہٕنٛز کینٛہہ، نہ چھَم عمل تَگٲنی۔ ییٚلہِ بَچَس چھُنہ بار بار زیٖر کران، سُہ چھُ وَدُن ہٮ۪وان۔ سُہ چھُ، أمۍ تہِ ہیوٚت نہ بٔچی وَدُن۔ بہٕ نہ حظ چھَس نہٕ عمل کران کینٛہہ، عمل چھَم نہٕ تَگان کَرٕنۍ کینٛہہ، عملہِ ہُنٛد چھُم نہٕ عمر کینٛہہ۔ نہ توتہِ، نہ حظ عمل نہٕ کینٛہہ، البتہ اَکھ معاملہٕ چھُ۔ 24 گٲنٛٹَن منٛز چھُنہٕ مےٚ تیٖتِس کالَس چین یِوان کینٛہہ۔ 24 گٲنٛٹَن منٛز چھُم نہٕ تیٖتِس کالَس اطمینان یِوان کینٛہہ۔ 24 گٲنٛٹَن منٛز چھُم نہٕ تیٖتِس کالَس سکوٗن یِوان کینٛہہ، ییٖتِس کالَس نہٕ بہٕ جناب رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ 21,000 پھِرِ درود شریف پَرٕ۔ کوتاہ؟ اَسہِ چھُنہٕ اَکُے پھِر تہِ نصیٖب، لہذا یِم مستوٗرات چھِ، ماجہِ بیٚنہِ کورِ چھِ، حٲج صٲب یِمن کوٚت آسہِ گژھُن؟ روضہ اطہرس پٮ۪ٹھ گۄڈٕ مدینہ پاک، تِم کیٛاہ تھاوان أزکہِ پٮ۪ٹھ؟ درود شریفٕچ ڈٲلۍ۔ اور یُس ییٚتہِ أسۍ درود شریف چھِ پران، یہِ چھُ فرشتن ہٕنٛدِ ذٔریعہٕ واتناونہٕ یِوان در دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یُس أسۍ تتہِ درود شریف پرو، "من صلی علی عند قبری سمعتہ"، فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، یُس میٲنِس روضس پٮ۪ٹھ درود شریف پرِ، یہِ چھُس بہٕ پننیو گوشہِ مبارکو سۭتۍ بوزان۔ ہاے ہاے، کیٛاہ سعادت چھِ آز۔ تنہٕ اوسُس بہٕ دوٗرِ درود شریف سوزان، آز کٔر مےٚ اللہ تعالیٰ ہن بختس یٲری، آز چھُس بہٕ یورٕ درود شریف پران، یہِ چھُ پانہٕ بوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا یِمن چیٖزن ہُنٛد تو خیال، أزکہِ پٮ۪ٹھ تھاوو درود شریفن ہٕنٛز کثرت۔ اور یِمن وۄنۍ وارٕ کارٕ مکہ شریف چھُ گژھُن، یِم وۄنۍ گورمٮ۪نٛٹ تھرٛوٗ گژھن، تِمن چھُ احرام کتہِ گنٛڈُن؟ ایئرپورٹسٕے پٮ۪ٹھ۔ اور یِمن کُنہِ پرٛایویٹ ایجنسی ہٕنٛدِ ذٔریعہٕ تِم آسن، تِمن چھُ دِلہِ گنٛڈُن احرام۔ لیکن ییٚمہِ دۄہ وۄنۍ وارٕ کارٕ حٲج صٲبن نیرُن چھُ، تَمہِ برونٛٹھ کرن گۄڈٕ کینٛہہ کامہِ نیرنہٕ برونٛٹھ۔ گۄڈٕنیتھٕے پنٕنۍ نیت کرن درست۔ کیٛاہ کرن؟ کیٛاہ حظ کرن؟ پنٕنۍ۔ بہٕ کَمہِ خٲطرٕ چھُس گژھان حجِ بیت اللہ کرنہٕ خٲطرٕ؟ گۄڈٕنِچ کٲم گٔے یہِ، انما الاعمال بالنیات۔ دوٚیِم چیٖز، پٔتمٮ۪ن گۄنہَن پٮ۪ٹھ یِم زندگی منٛز آسن گٔمٕتۍ، تِمن پٮ۪ٹھ کرن سچی پٔکی توبہ۔ وۄتھنہٕ سۭتۍ، بیٚہنہٕ سۭتۍ چھِنہ اَسہِ گۄناہ گژھٲنی؟ دوٚیِم کٲم کیٛاہ کرن؟ سچی پٔکی۔ ترٛیٚیِم کٲم، اگر کٲنٛسہِ سۭتۍ کانٛہہ معاملہٕ آسہِ، لین دین آسہِ، کٲنٛسہِ آسہِ تکلیٖف واتنومُت زبٲنۍ سۭتۍ، اَتھو سۭتۍ، یا مٲلۍ، تِمن نِش گژھو گژھٕنۍ، تِمن سۭتۍ گژھو معاملہٕ کرٕنۍ، تِمن سۭتۍ گژھو معاملات کرٕنۍ۔ کیٛازِ یہِ چھُنہٕ اللہ تعالیٰ بار بار یہِ توفیٖق عطا کران کینٛہہ۔ اور بیٚیہِ گژھو سمجھٕنۍ، یہِ کوٗتاہ روحٲنی سفر چھُ۔ ییٚمہِ ساتہٕ حضرت ابراہیم علیہ الصلوۃ والسلامو خانہ کعبہ تعمیٖر کوٚر، اللہ تعالیٰ ہن کوٚر تِمن حُکُم، کٔرِو حظ وۄنۍ حجِ بیت اللہُک اعلان کٔرِو۔ حضرت ابراہیم علیہ الصلوۃ والسلامو کوٚر عرض، اے اللہ، ییٚتہِ کُس چھُ؟ یہِ چھُ وادی غیر ذی زرع، ییٚتہِ چھِ وادی، ییٚتہِ کُس بوزِ میٛٲنۍ آواز؟ ییٚتہِ کُس بوزِ؟ اللہ تعالیٰ ہن فرمونس، ابراہیم، آواز دِنۍ چھِ چٲنۍ کٲم، واتناوٕنۍ چھِ میٛٲنۍ کٲم۔ ژٕ دِکھا آواز کِنہٕ نہ؟ جبلِ ابو قبیس چھِ خانہ کعبس برونٛہہ کنہِ، اتھ پٮ۪ٹھ کھٔتۍ حضرت ابراہیم علیہ الصلوۃ والسلام، تِمو دیُت آلو، یا ایھا الناس ان اللہ تعالیٰ کتب علیکم الحج فاجیبوا ربکم۔ اے لوٗکو، تۄہہِ پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ ییٚمہِ بیت اللہ شریفُک حج لٲزِم، لہذا اللہ تعالیٰ سٕنٛز دعوت کٔرِو قبوٗل۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، ییٚلہِ حضرت ابراہیم علیہ الصلوۃ والسلام تتہِ خانہ کعبس منٛز تتھ پہاڑس پٮ۪ٹھ یہِ آواز دِژ، دپان دُنیاہس منٛز یِم تہِ انسان تہٕ جِنات ٲسۍ، تِمو بوٗز یہِ آواز۔ تیوٗت نہٕ کینٛہہ، یِم ماجہِ ہٕنٛدٮ۪ن رحمن منٛز ٲسۍ، تِمو تہِ بوٗز آواز۔ یِم مالٮ۪ن ہٕنٛدٮ۪ن پُشتن منٛز ٲسۍ، تِمو تہِ بوٗز آواز۔ یِم عالمِ ارواحس منٛز ٲسۍ، تِمو تہِ بوٗز۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، یِمو اتھ آوازِ پٮ۪ٹھ تمہِ ساتہٕ لبیک کوٚر، یِمو تمہِ ساتہٕ اتھ آوازِ پٮ۪ٹھ، آز تہِ چھِنہ أسۍ پران حٲج صٲب، لبیک اللہم لبیک، تیٚلہِ سٲری پٔرِو، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، یِمو تمہِ دۄہ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِ آوازِ پٮ۪ٹھ لبیک کوٚر، تِمنٕے چھُ آز اللہ تعالیٰ حجِ بیت اللہُک توفیٖق عطا کران۔ یہِ چھُنہٕ آز لبیک اَسہِ کوٚرمُت کینٛہہ، یہِ کَتہِ چھُ کوٚرمُت؟ یہِ چھُ عالمِ ارواحس منٛز کوٚرمُت۔ وٕچھِو کوٗتاہ روحٲنی سفر چھُ یہِ۔ یہِ حجُک پوٗرٕ سفر چھُ روحٲنی سفر، یہِ چھُ عاشقانہ سفر۔ تَوَے ییٚمہِ ساتہٕ حٲج صٲب نیران چھُ، سفر تہِ چھُ عاشقانہ، زبٲنۍ پٮ۪ٹھ تران تہِ چھُ عاشقانہ، لباس تہِ چھُس، لباس تہِ چھُس عاشقانہ۔ اور دوٚیِم کٲم گٔے وارٕ کارٕ، گۄڈٕنِچ کٲم نیت کرِ درست، دوٚیِم کٲم سچی پٔکی توبہ، ترٛیٚیِم اگر کٲنٛسہِ سۭتۍ لین دین آسہِ تِمن سۭتۍ کرِ معاملات صاف۔ پتہٕ ییٚمہِ دۄہ وارٕ کارٕ نیرُن آسہِ صُبحٲے، پتہٕ ییٚمہِ ساتہٕ وارٕ کارٕ صلاتِ سفر گژھِ زٕ رکٲژ پرُن۔ صلاتِ سفر گژھِ، اگر نہٕ مکروہ وقت آسہِ کینٛہہ، اگر نہٕ مکروہ وقت آسہِ کینٛہہ، تیٚلہِ گژھو صلاتِ سفر پرٕنۍ زٕ رکٲژ۔ اَمہِ پتہٕ نیرِ بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ، لا حول ولا قوة الا باللہ۔ اَمہِ پتہٕ سفر، یہِ حظ یہِ سوارِ ہُنٛد دُعا۔ اَمہِ پتہٕ نیرِ وارٕ کارٕ، یِمن احرام آسہِ گنٛڈُن، یِمن احرام تِم گنٛڈن، یِمن نہ یور آسہِ بیت اللہ شریف گژھُن، خانہ کعبہ گژھُن، تِمن چھُ یا ایئرپورٹ یا حج ہاوسس منٛز گنٛڈُن۔ اور یِم پرائیویٹ ایجنسی سۭتۍ گژھن، تِمن چھُ دہلی ایئرپورٹس پٮ۪ٹھ احرام گنٛڈُن، تِمن چھُ دہلی ایئرپورٹس پٮ۪ٹھ۔ ییٚلہِ وارٕ کارٕ یُس یہِ یورٕ گژھنُک وارٕ کارٕ احرام چھُ، یہِ چھُ عمرہُک احرام۔ حج چھُ ترٛٮ۪ن قٕسمن ہُنٛد آسان، اکھ گوٚو افراد، بیٚیہِ گوٚو قران، بیٚیہِ گوٚو تمتع۔ بیٚیہِ گوٚو امام ابو حنیفہ رحمۃ اللہ تعالیٰ فرمان، یِمو ترٛیٚیو منٛز ساروی کھۄتہٕ افضل تریٖن حج چھُ حج قران۔ اَمہِ پتہٕ فرموکھ تمتع۔ قران گوٚو یَتھ منٛز عمرہُک تہٕ حجُک احرام چھُ اَکے ساتہٕ یِوان لاگنہٕ۔ یہِ چھُ گۄڈٕ عمرہ کران، پتہٕ چھُنہٕ احرام مٕژراوان، أتھۍ حالتس منٛز روزان، حلق تہِ چھُنہٕ کران کِہیٖنۍ۔ ییٖتِس کالس پتہٕ 8 ذی الحجہ ایامِ حج گژھن، یُتھُے حجٕکۍ مناسِک یہِ پوٗرٕ کرِ، اَمہِ پتہٕ کیٛاہ؟ یہِ حظ یہِ کرِ یہِ حلق تہٕ اَمہِ پتہٕ مٕژرایہِ احرام۔ گٔے اکھ کٲم۔ لیکن یِم یورٕ حٲج صٲب چھِ گژھان، تِم چھِ کران حج تمتع۔ تِم چھِ کران، یعنی یورٕ چھِ تِم گژھان، گۄڈٕ چھِ تِم عمرہ کران۔ عمرہ ییٚمہِ ساتہٕ تِم مُکمل کران، پتہٕ چھُ احرام مٕژراوان، 8 ذی الحجہ چھُ تِم پتہٕ حجُک احرام لاگان۔ 8 ذی الحجہ چھُ حجُک احرام گژھان۔ گویا یِم یورٕ حٲج صٲب گژھان، یِم چھِ حج تمتع کران۔ یِم گورنمنٹ تھرٛوٗ گژھان، تِم لاگان حج ہاوسَسٕے وارٕ کارٕ احرام۔ احرام لاگنہٕ وِزِ کران نیت، بہٕ چھُس یہِ احرام گنٛڈان عمرہ کہِ ادائیگی خٲطرٕ۔ کیٛاہ؟ بہٕ چھُس احرام گنٛڈان عمرہ کہِ ادائیگی خٲطرٕ۔ توجہ تھٲیزیو۔ اے اللہ، میانہِ خٲطرٕ کر تہٕ یہِ آسان، بیٚیہِ کر تہٕ یہِ عمرہ قبوٗل۔ اللہم انی ارید العمرہ فیسرہ لی وتقبلہ۔ اور اَمہِ پتہٕ یُتھُے وارٕ کارٕ أمۍ نیت کٔر، اَمہِ پتہٕ چھُ صلاتِ احرام پرٕنۍ زٕ رکٲژ۔ اَمہِ پتہٕ چھُ، لیکن یُتھُے سُہ صلاتِ احرام کٔرِو، اَمہِ ساتہٕ گژھِ کلس پٮ۪ٹھ آسُن یا احرام کھٲلۍتن یا ٹوٗپۍ تھٲوۍتن۔ گۄڈٕنِچ رکٲژ منٛز پرِ قل یا ایھا الکافرون، دوٚیمہِ رکٲژ منٛز پرِ سورہ اخلاص۔ سورہ، یُتھُے وارٕ کارٕ أمۍ یہِ حظ یہِ زٕ رکٲژ پرِ، اَمہِ پتہٕ ترٛوو پنُن کلہٕ یَلہٕ، یعنی ٹوٗپۍ یا احرام تھوٚو نہٕ کلس پٮ۪ٹھ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ اصلی مسنوٗن طریٖقہٕ۔ مسنوٗن طریٖقہٕ چھُ اصلی کہِ احرام یُتھُے أسۍ نٮ۪ماز پٔر، اَمہِ پتہٕ ٲسۍ فوراً رسول اللہ صلی اللہ علیہ وسلم تلبیہ پران۔ تیٖتِس کالس گژھن نہٕ احرامٕکۍ احکامات نٲفذ کینٛہہ، نتہٕ چھِم زٕے ژادٕ، ییٖتِس کالس نہٕ تلبیہ پرِ، ییٖتِس کالس نہٕ۔ سُنت طریٖقہٕ چھُ، ییٚمہِ ساتہٕ حضور صلی اللہ علیہ وسلم صلاتِ احرام زٕ رکٲژ اوس پران، اَمہِ پتہٕ ٲسۍ تِم فوراً تلبیہ پران، اَمہِ پتہٕ ٲسۍ فوراً۔ لیکن چوٗنٛکہِ ییٚتہِ پٮ۪ٹھ چھُ سفر واریاہ زیوٗٹھ، وارٕ کارٕ یِمن ڈایریکٹ فلایٹ آسان ییٚتہِ پٮ۪ٹھ مکہ شریف، تہٕ یہِ حظ یہِ تِہنٛدِ خٲطرٕ چھُ علماء کرام دِوان مشورٕ۔ تِہنٛدِ خٲطرٕ چھُ علماء کرام دِوان، ییٚلہِ جہاز 2-3 گٲنٛٹہٕ پکہِ، پتہٕ کٔرۍ تَن نیت۔ یا تتہِ چھُ ییٚمہِ ساتہٕ میٖقاتس پٮ۪ٹھ واتان چھُ، جہاز ران یُس چھُ آسان، سُہ چھُ تتہِ اعلان کران۔ یا یِم ایجنسی وٲلۍ سۭتۍ آسان چھِ، تِم چھِ تتہِ تِمن تتھ منٛز یہِ حظ یہِ معاونت کران۔ لیکن تتھ منٛز چھُ اکھ چیٖزُک تھاوُن خیال۔ صرف تلبیہ پرنہٕ سۭتی چھُنہٕ أمِس پٮ۪ٹھ احرامٕکۍ احکامات نافذ گژھان کینٛہہ۔ اگر أمۍ تلبیہس قائم مقام کانٛہہ تیُتھ ذِکِر کوٚر، یُس تلبیہس قائم مقام آسہِ، أمِس پٮ۪ٹھ گژھن احرامٕکۍ احکامات نافذ۔ توے چھُ احتیاط کتہِ پٮ۪ٹھ کرُن؟ احرام گنٛڈنہٕ پٮ۪ٹھے چھُ پتہٕ احتیاط کرُن، چوٗنٛکہِ أسۍ چھِنہ ذِکرِ منٛزٕے آسان۔ اگر کانٛہہ تیُتھ ذِکِر أمۍ کوٚر، یُس تلبیہُک قائم مقام اوس، أمِس پٮ۪ٹھ گٔے احرامٕکۍ احکامات نافذ اور أمِس چھُنہٕ پتہ تہِ کینٛہہ۔ اکثر بیشتر غلطی چھِ اَسہِ حاجن یِہوٚے گژھان۔ اور أمِس چھُ دم کھسان، أمِس چھُنہٕ پتہ تہِ آسان، أمِس چھُنہٕ دم آسان پتہ۔ لہذا ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ ییٚتہِ احرام چہِ زٕ رکٲژ پٔرِو، چاہے تُہۍ زبٲنۍ تلبیہ پٔرۍتو یا مت پٔرۍتو، مگر ذِکِر چھُنہ اِنسان کران، اَمہِ پتہٕ چھُ پانے کینٛژن چیٖزن ہُنٛد اہتمام، احتیاط تھاوُن۔ سُہ گوٚو، ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ جہازس منٛز گٔے، تِم چھِ کھٮ۪ن چٮ۪ن تَتہِ دِوان، تَتہِ چھُ ویٹ ٹِشوٗ آسان، سُہ ویٹ ٹِشوٗ گژھو نہٕ استعمال کرٕنۍ۔ تَمہِ بغٲر چھُ سُہ سادٕ ٹِشوٗ آسان، سُہ سادٕ کاغذ آسان، سُے گژھو استعمال کرُن۔ کیٛازِ؟ اگر أمۍ تلبیہ پوٚر نہٕ کینٛہہ، مگر تلبیہس قائم مقام کانٛہہ تیُتھ ذِکِر کوٚر، ییٚمہِ کہِ وجہ سۭتۍ تلبیہ مُجرا آو شرعاً، أمِس کھسہِ دم، أمِس چھُنہٕ پتہٕے کینٛہہ۔ أمِس کھسہِ دم، أمِس چھُنہٕ۔ لیکن یِم وارٕ کارٕ وۄنۍ مدینہ شریف پتہٕ نیران کتھ کُن؟ خانہ کعبہ کُن۔ تِمن چھُ یہِ حظ بیرِ علی، ذوالحلیفہ احرام گنٛڈُن۔ تِم یُتھُے تتہِ زٕ رکٲژ نماز پرن، سلام پتہٕ فوراً تتہِ کرن تِم تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یِم وارٕ کارٕ ہور گژھن مدینہ شریف، تتہِ یُتھُے پتہٕ مکہ شریف کُن یہِ حظ یہِ سفر آسہِ، تتہِ چھُ بالکل لگان 2، 4، 5 منٹ یا 10 منٹ لگان بیرِ علی تام واتن، ذوالحلیفہ، تتی لاگن احرام، یا اگر ہوٹلہٕ پٮ۪ٹھے تہِ لاگن احرام، تتہِ پرن زٕ رکٲژ نماز، تتہِ فوراً چھُ کیٛاہ کرُن پتہٕ؟ تلبیہ پرُن۔ کیٛازِ میٖقات چھُنہ شروع تتی پٮ۪ٹھ گژھان۔ فوراً پرن تتہِ تلبیہ۔ یُتھُے تلبیہ پوٚر، صرف احرام لاگنہٕ سۭتۍ چھِنہٕ احرامٕکۍ احکامات نٲفذ گژھان۔ ییٖتِس کالس کیٛاہ پرِ؟ تلبیہ پرِ یا تلبیہس قائم مقام زن ذِکِر کرِ۔ وۄنۍ یُتھُے وارٕ کارٕ أمۍ تلبیہ پوٚر، أمِس پٮ۪ٹھ گٔے احرامٕکۍ احکامات نٲفذ۔ احرامٕکۍ احکامات کیٛاہ گٔے؟ یِم احرامٕکۍ احکامات چھِ حج کِس سفرس منٛز تہِ تہٕ عمرہس تہِ یِمے۔ یہِ بدلہِ نہٕ احرام کِس حالتس منٛز۔ اکھ گوٚو، یہِ ہیٚکہِ نہٕ وۄنۍ سُوِتھ پلو لٲگِتھ کینٛہہ۔ یعنی یِم بدنہٕ کِس ہیتس پٮ۪ٹھ پلو آسن، یُس حالت احرامس منٛز آسہِ، سُہ ہیٚکہِ نہٕ یِم لٲگِتھ۔ یہِ ہیٚکہِ نہٕ خوشبوٗ استعمال کٔرِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ نم یا وال کٲسِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ تتہِ حرمُک گاسہٕ ژٔٹِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ تتہِ شِکار کٔرِتھ۔ توجہ تھٲیِو، یِم چیٖز چھِ أمِس ممنوع۔ مثلاً، اگر کٲنٛسہِ حالت احرامس منٛز انڈر شٲرٹ مٔشتٕے گٔے یا انڈر وِیَر گوٚوس مٔشتٕے، یہِ روٗد أمِس 12 گٲنٛٹن، 12 گٲنٛٹہٕ، یعنی گوٚو اکھ دۄہ یا اکھ راتھ، 12 گٲنٛٹن، أمِس پٮ۪ٹھ چھُ تیٚلہِ دم وٲجِب۔ یعنی اکھ جانور چھُ تتہِ ذبح کرُن۔ اگر 12 گٲنٛٹہٕ کم، 1 گٲنٛٹہٕ زیادٕ، اگر 12 گٲنٛٹہٕ کم، 1 گٲنٛٹہٕ زیادٕ کٲنٛسہِ حالت احرامس منٛز انڈر وِیَر روٗد لٲگِتھ یا انڈر شٲرٹ روٗز لٲگِتھ یا تیُتھ کانٛہہ پلو روٗد لٲگِتھ یُس بدنہٕ کِس ہیتس پٮ۪ٹھ آسہِ سُوِتھ، 12 گٲنٛٹہٕ کم، 1 گٲنٛٹہٕ زیادٕ، تیٚلہِ چھُ أکِس صدقہٕ فطرس برابر صدقہٕ کرُن۔ اگر 1 گٲنٛٹہٕ کم، تیٚلہِ گوٚو تھوڑا بہت کینٛژھا صدقہٕ نہ پانے کرُن۔ خبر ییٖژہن روٗدا یاد؟ یہِ حالت احرامس منٛز۔ حالت احرامس منٛز وُچھ مےٚ، یہِ تھٲیزیو خیال حظ، واریاہن چھُ کۄٹھٮ۪ن دود آسان، تِم چھِ تِم نی کیپ لاگان۔ چوٗنٛکہِ نی کیپ چھُ آسان بدنہٕ کِس یہِ حظ ہیتس پٮ۪ٹھ بنٲیِتھ۔ بدنہٕ کِس حالت احرامس منٛز اگر أمۍ یہِ استعمال کوٚر، تیٚلہِ گژھِ أمِس 12 گٲنٛٹن اگر روٗدُس لٲگِتھ، تیٚلہِ گژھٮ۪س دم وٲجِب۔ تیٚلہِ گژھٮ۪س دم وٲجِب۔ ہاں، اگر تیُتھ کانٛہہ سُہ آسان سُہ کریک بنڈیج، کریک بنڈیج چھُنہٕ، یہِ اوسُس بہٕ راتہٕ پٮ۪ٹھٕے کران غور، اَتھ کیٛاہ چھُ وۄنۍ مُتبٲدِل؟ مےٚ آو ذہنَس منٛز کریک بنڈیج۔ اگر أمۍ کریک بنڈیج وول اَتھ جایہِ نا، تاکہِ کُٹھ روزِ دوٚر، چوٗنٛکہِ سُہ چھُنہٕ بدنہٕ کِس ہیتَس پٮ۪ٹھ آسان کینٛہہ، سُہ اگر أمِس لٲگِتھ روٗد، تَمہِ سۭتۍ گژھِ نہٕ دم وٲجِب۔ اور بیٛاکھ چیٖز پیوٚو مےٚ راتھٕے خیال، سُہ گوٚو حالتِ احرامَس منٛز وُچھ مےٚ تَتہِ واریاہ ماسک استعمال کران۔ چوٗنٛکہِ حالتِ احرامَس منٛز مستوٗرات ٲسۍتَن یا مرد ٲسۍتَن، مردَس چھُ کَلہٕ تہِ یَلَے تھاوُن، بُتھ تہِ یَلَے تھاوُن۔ اور یُس مستوٗرات آسہِ، چوٗنٛکہِ أمِس چھُ پردٕ کَرُن، مگر بُتھ چھُس یَلہٕ تھاوُن، یا تِژھ ہیٹ چھَس لاگٕنۍ، ییٚمہِ کہِ وجہ سۭتۍ یہِ پردٕ اگر کَرِ، مگر بُتھِس سۭتۍ گژھِ نہٕ پَلو لَگُن۔ یِم سانہِ ماجہِ بیٚنہِ آسہِ، مردَس خٲطرٕ گوٚو احرام۔ لیکن مستوٗرات یِمن پلون منٛز آسہِ، أمِس چھُ کٔرۍتن تِمنٕے پلون منٛز نہ احرام۔ أمِس خٲطرٕ چھُنہٕ کانٛہہ خاص شریعتن مخصوٗص کانٛہہ احرام تھوٚومُت کینٛہہ۔ أمِس یِم پنٕنۍ عام پلو، تِمے کٔرِنۍ استعمال۔ مگر اَکہِ چیٖزُک چھُس خیال تھاوُن، سُہ گوٚو بُتھِس پٮ۪ٹھ گژھِ نہٕ أمِس پلو پیوٚن۔ وۄنۍ اگر یہِ پردٕ تھایہِ، لیکن تِژھ کانٛہہ ہیٹ تھایہِ، یُس نہٕ پگاہ بُتھِس پٮ۪ٹھ أمِس سُہ برقہٕ لٔٹ پیٚیہِ کینٛہہ۔ مردن، ہاں۔ أسۍ مستوٗرات، مےٚ چھِ گَرِکۍ سۭتۍ۔ ہاں۔ تِمو اَسہِ دِتُکھ اوترٕ یہِ، دوٚپُکھ ہیٹ دِنۍ۔ ہاں، ہیٹ دِنۍ۔ مگر پَتہٕ ییٚمہِ ساتہٕ بٮ۪رٕ بار چھُ آسان، تِم ٲسۍ راتھ گَرِ وَنان مےٚ، دوٚپُکھ، سُہ لَگہِ مےٚ بٕتھِس سۭتۍ، بہٕ کیٛاہ کَرٕ؟ بہٕ وَنہٕ تَتھ۔ سُہ گژھِ بار بار اَتھٕ سۭتۍ سُہ ڈالنٕچ کوٗشِش کَرٕنۍ، پَرواے چھُنہٕ کینٛہہ۔ سُہ گژھِ بار بار دوٗر اَتھٕ، ہاں، ڈالنٕچ کوٗشِش۔ تو اگر وۄنۍ کٲنٛسہِ تَتہِ چھِ لاگان، مےٚ وُچھ واریاہ ماسکہٕ لاگان، اَسہِ سۭتۍ تہِ ٲسۍ حجَس، تِم تہِ ٲسۍ ماسک لاگان۔ ماسکہِ خٲطرٕ تھٲیِو یہِ چیٖز خیال کہِ اَسہِ نزدیٖک، یعنی احنافَن نزدیٖک اور امام مالک رحمۃ اللہ نزدیٖک چھُ مردَس بُتھ تھاوُن، مستوٗرات تہِ گژھِ تھاوُن یَلہٕ۔ وۄنۍ اگر أمۍ تِژھ کانٛہہ ماسک لگٲو یُس بُتھِ کِس ژوٗرمِس حصس کَوَر کَرِ، اور ماسک چھِ آسان عام طور پر کم سے کم بُتھمِس ژوٗرمِس حصس کَوَر کَرِ، اگر یہِ 12 گٲنٛٹَن روٗد لٲگِتھ، 12 گٲنٛٹَن روٗد، تیٚلہِ چھِ أمِس دَم وٲجِب گژھان۔ اگر 12 گٲنٛٹہٕ کم، 1 گٲنٛٹہٕ زیادٕ، تیٚلہِ گوٚو صدقے فطر۔ اگر اَمہِ کھۄتہٕ کم، تیٚلہِ چھُ کینٛژھا صدقہٕ نہ کَرُن۔ تیٚلہِ چھُ کینٛژھا صدقہٕ نہ کَرُن۔ گوٚو، چوٗنٛکہِ اَسہِ نزدیٖک چھُ توتہِ اَتھ دَم وٲجِب، لیکن شوافع اور حنابلہ نزدیٖک چھُنہٕ دَم وٲجِب۔ اَسہِ نزدیٖک چھُ ہر حالَس منٛز أمِس کیٛاہ تھاوُن؟ یہِ حظ۔ ہاں، مردن خٲطرٕ۔ ہاں، مستوٗراتن تہِ چھُ یِہوٚے معاملہٕ۔ مستوٗراتن چھُ۔ ہاں۔ اہن حظ، چوٗنٛکہِ یہِ چھُ مردن ہٕنٛدِ خٲطرٕ، مستوٗراتن خٲطرٕ، تِمن چھِ پنٕنۍ سُوۍمٕتۍ پلو، یہِ حظ یِم بدنہٕ کِس، یعنی مردس خٲطرٕ چھُنہٕ بدنہٕ کِس ہیتس پٮ۪ٹھ کانٛہہ سُومُت پلو لاگُن جٲیِز، مستوٗراتن چھُنہٕ پرواے کینٛہہ، مستوٗرات۔ اور حالتِ احرامس منٛز تھاوُن چھُ، بیلٹ چھُنہٕ آسان، سُہ ما چھُ پلو؟ بیلٹ چھُنہٕ پلو، یعنی یہِ چھُ بدنہٕ کِس ہیتس منٛز سُومُت کانٛہہ پلو آسہِ، چوٗنٛکہِ بیلٹ لٲگِن عٲش کٔرِتھ۔ اور اتھ دوران چھُ مردس یہِ تہِ تھاوُن خیال کہِ أمِس چھُ کھۄرس منٛز سُہ چپٕلۍ لاگٕنۍ، یتھ چپلہِ یُس یہِ کھۄرُک یہِ پیٚٹھِم چھوپ چھُ، کہِ یہِ ہٲڈِج، یہِ گژھِ یہِ ہیٚرِ ییٚتہِ پٮ۪ٹھ پتھ تام یَلَے روزٕنۍ۔ کیٛازِ یِتھ پٲٹھۍ؟ یہِ تھوٚو وارٕ خیال۔ اتھ منٛز چھِ اَسہِ واریاہن ییٚتہِ غلطی گژھان۔ یُس یہِ پیٚٹھِم کھۄرُک یہِ چھُنہ یہِ چھوپ آسان، مردن ہٕنٛدِ خٲطرٕ چھُ اتھ سیٚدٕ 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 پتھ تام یَلَے تھاوُن۔ ہاں، یُس بۄن کُن آسہِ یا یپٲرۍ آسہِ تتھ کینٛژھا، سُہ لٲگِن۔ لہذا یُس دُلنجل چپٕلۍ چھُ آسان سُہ، یا تیُتھ کانٛہہ یہِ حظ یہِ چپٕلۍ، یَتھ یہِ حظ یہِ بُتھِ یہِ بنٛد آسہِ بیٚیہِ پَتہٕ کَنہِ، مگر یہِ بۄن بۄن، سُہ ہٮ۪کو حالتِ احرامَس منٛز سُہ چَپٕلۍ استعمال کٔرِتھ۔ یہِ حظ یہِ وارٕ کارٕ یُتھُے أمۍ وۄنۍ احرام لوگ، یہِ حظ یہِ احرامٕکۍ احکامات گٔے أمِس پٮ۪ٹھ نٲفذ، اور ییٚمہِ ساتہٕ تہِ احرام گنٛڈِ، تَمہِ ساتہٕ کَرِ بیٛاکھ نیت، اے اللہ، ظٲہری بدلو مےٚ پَنُن پان، مےٚ تام اوس یوتُے، وۄنۍ بدلاو تہٕ میون أنٛدروٗن تہِ، وۄنۍ بدلاو تہٕ میون باطن تہِ۔ ووت نا تہٕ؟ اور احرامَس منٛز تھایہِ، آز چھُس بہٕ عارضی طور احرام لٲگِتھ اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز گژھان۔ عنقریٖب واتہِ وقت، مےٚ چھُ أتھۍ لباسَس منٛز واتُن ہمیشہِ ہمیشہِ خٲطرٕ در دربارِ حضرتِ اللہ جل شانہ۔ احرامُک یہِ حظ یہِ طریٖقہٕ ہیٚچھناوو وُنۍ، یُتھُے أسۍ حجٕکۍ احکامات انشاءاللہ وُنۍ شروٗع کرو۔ وارٕ کارٕ یُتھُے یہِ لبیک اللہم لبیک چھُ پرٲنی، فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، ییٚلہِ حٲج صٲب یا عمرہ کرن وول لبیک اللہم لبیک پران چھُ، أمِس دٔچھِنۍ کِنۍ زٔمیٖن کِس کِنارس تام یِم شجر و حجر چھِ آسان، کنہِ کُلۍ چھِ آسان، کھووُرۍ کِنۍ یِم کنہِ کُلۍ چھِ آسان، تِم چھِ أمِس سۭتۍ پران لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ گویا أمِس منٛز چھِ سٲری أمۍ سٕنٛزِ اَتھ عملہِ سۭتۍ شریٖک آسان۔ لہذا چھُنہٕ لۄکٕٹ سعادت یہِ کینٛہہ، یُس آز حٲج صٲبَس اللہ تعالیٰ نہِ بختَس یٲری کٔرِن، اَتھ یٲری پٮ۪ٹھ گژھِ اللہ تعالیٰ سُنٛد شُکُر کَرُن، الحمدللہ علی کل حال۔ کۭتیٛاہ پونٛسہٕ وٲتۍ، تِمَن چھُنہٕ اللہ تعالیٰ تور کُن توفیٖقٕے عطا کَران۔ أسۍ گٔے اَکہِ دۄہ عمرہَس، تَتہِ اوس گٲڑۍ چلاوَن وول اَکھ۔ یُتھُے بانٛگ گٔے، دوٚپ، "بہتر گوٚو کَتہِ نٮ۪ماز پَرٕنۍ؟ وٕچھ یہِ، اَہَن حظ، وۄنۍ گژھو أسۍ سفرَس، نہ گۄڈٕ پَرو بانٛگٕے۔" دوٚپُن، "مےٚ حظ وٲتۍ 12 ؤری ییٚتہِ، بہٕ چھُس نہٕ 12 ؤرِیَن وُنہِ حرمَس اَندَر ژامُت کینٛہہ۔" کارٕبار چھُ أمِس تَتی، کماوان چھُ أتھۍ پٮ۪ٹھٕے، لیکن یۄس اللہ تعالیٰ محروٗم کَرِ، تٔمِس کَتہِ چھُ کَران؟ تٔمِس چھُ برتل تہِ محروٗم کَران۔ اللہ اکبر۔ لیکن یۄس بختس یٲری کَرِ، تَتہِ نیوٗن موزوٗر تہِ، تَتہِ نیوٗن، یہِ گژھِ أنٛدرٕ طلب تہٕ تڑپ آسٕنۍ۔ یہِ گژھِ طلب، یُتھُے وارٕ کارٕ تُہۍ یہِ حظ یہِ پتہٕ وارٕ کارٕ جدہ وٲتِو، مکہ وٲتِو، پننٮ۪ن پننٮ۪ن قیام گاہن منٛز قیام کٔرِو، پننیو ضروٗریاتو نِش فٲرِغ گٔژھِو۔ گۄڈٕنِچ کٲم کیٛاہ چھُو کَرٕنۍ تَتہِ اَسہِ؟ وۄنۍ چھُ عمرہ کَرُن۔ وۄنۍ چھُ عمرہ کَرُن۔ تَنہٕ اوسُکھ ژٕ ییٚتہِ نیت کَران، خۄدا صٲبا، مےٚ چھُسَے رُخ کَران خانہ کعبَس کُن، مگر آز کٔر مےٚ اللہ تعالیٰ ہَن بختَس یٲری۔ وۄنۍ چھُ خانہ کعبہٕ کَتہِ چھُ وۄنۍ؟ وۄنۍ چھُ برونٛہہ کَنہِ۔ وۄنۍ نیرَکھ ژٕ پننٮ۪ن نظرَن ہٕنٛز حِفاظت کران کران۔ یہِ حظ یہِ گۄڈٕنِچ نظر کَتھ پٮ۪ٹھ گژھٮ۪م پیٚنۍ؟ کعبہ شریٖف۔ مسجدِ حرامَس منٛز دٲخِل گژھکھ، دٔچھُن کھۄر ژانو، اللہم افتح لی ابواب، یہِ حظ یہِ درود شریف پَرو، پَتہٕ یہِ دُعا پَرو، اَمہِ پَتہٕ نظرَن ہٕنٛز حِفاظت کٔرِتھ کٔرِتھ گژھِ مےٚ گۄڈٕنِچ نظر کَتھ پٮ۪ٹھ پیٚنۍ؟ یُتھُے کعبہ شریٖفَس پٮ۪ٹھ نظر پیٚیہِ، یُس یہِ دُعا کَرِ، سُہ چھُ اللہ تعالیٰ قبوٗل کَران۔ بَڑٮ۪ن ہُنٛد چھُ آسان بٔڑٕے نظر۔ امام ابو حنیفہ رحمۃ اللہ فرمان، تیٚلہِ ٲسۍ زِ دُعا تَتہِ کَران، اے اللہ، یِم بہٕ ییٚتہِ وۄنۍ دُعا کَرٕ، تِم سٲری کٔرۍ زِ قبوٗل۔ تِم سٲری کٔرۍ زِ۔ یا اَمہِ پَتہٕ کَرو دُعا، خۄدا صٲبا، اَمہِ پَتہٕ زِندگی منٛز یِم تہِ بہٕ دُعا کَرٕ، دُعایہِ خٲر کَرٕ، تِم سٲری کٔرۍ زٮ۪کھ پنٛنِس بارگاہَس منٛز قبوٗل، اِنشاء اللہ۔ اَمہِ نظرِ ہِنٛدِ برکت کَرٮ۪س اللہ تعالیٰ پَتہٕ تمام دُعاوَن اِجابت۔ تمام دُعاوَن۔ خوٗب کٔرۍزیو دُعا۔ تُہۍ ٲسِو تھٔکۍمٕتۍ، مگر کھوژُن چھُنہٕ۔ یِم لمحات چھا دۄہَے یِوان؟ خانٛدرَس منٛز کوتاہ چھِ أسۍ تھکراوان پَنُن پان؟ مکان بَناوان بَناوان کوتاہ تھکروو پَنُن پان؟ آز تھکراوو کٔمۍ سٕنٛدِ خٲطرٕ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ خوٗب کٔرۍزیو دُعا۔ یُتھُے تُہۍ وارٕ کارٕ تور وٲتِو، وٕچھِو یہِ حظ یہِ طواف کَرُن، اور طوافَس تہِ کٔرِو تُہۍ نیت، بہٕ چھُس یہِ عمرہ کہِ ادایگی خٲطرٕ کیٛاہ کَران؟ طواف کَران۔ عمرہ تہِ ادایگی خٲطرٕ۔ طوافس دوران تھاوُن یاد کہِ ممنوعات یِم چھِ، منع چیٖز۔ اکھ گوٚو سوٗمُت پَلو چھُنہٕ لاگُن، دوٚیِم خوشبوٗ چھُنہٕ استعمال کَرٕنۍ۔ اگر بٔڑِس کُنہِ تانَس خوشبوٗ مَتھِ، تیٚلہِ چھُ دَم وٲجِب گژھان۔ تیٚلہِ چھُ، اگر لۄکٹِس تانَس اوٚنٛگُج چھُ، نَس چھُ، کَن چھُ، اَتھ مۄتھُن خوشبوٗ یا ٲسَس، تیٚلہِ گژھِ اَکھ صدقے فطر، تیٚلہِ گژھِ اَکھ صدقے فطر وٲجِب۔ یا دورانِ احرام چھِنہٕ وال کاسٕنۍ کینٛہہ۔ دورانِ احرام چھِنہٕ، ہاں، البتہ ییٚمہِ ساتہٕ یہِ وضوٗ کَرِ یا حجس دوران اگر حالتِ احرامس منٛز أمۍ غسل کوٚر، کینٛہہ وال پٮ۪ن پانے ؤسِتھ، کینٛہہ وال پٮ۪ن، تیٚلہِ چھُ ہر والس بدلہٕ اکھ کھٔزٕر صدقہٕ کَرُن۔ ہر والس بدلہٕ، اگر ترٛےٚ کھۄتہٕ زیادٕ گژھن، تیٚلہِ چھُ اکھ صدقے فطر أمِس صدقہٕ کَرُن۔ اگر ترٛیٚیو کھۄتہٕ زیادٕ وال، لہذا ییٚلہِ حٲج صٲب پتہٕ وارٕ کارٕ حج کرِ یا عمرہ کرِ، کینٛژھا صدقہٕ گژھو، کیازِ آسہِ نا وضوٗ کرنہٕ سۭتۍ یا غسل کرنہٕ سۭتۍ اگر کُنہِ ساتہٕ کانٛہہ وال پیوٚو، پانے چھُنہٕ ژَٹُن کِہیٖنۍ، پانے یُس نا پانے غٲر اختیٲری طور، تہٕ یہِ حظ یہِ تِہِنٛدِ خٲطرٕ گژھو، پَتہٕ گژھو کینٛہہ صدقہٕ نہ تَتہِ کَرٕنۍ، تَتہِ چھِ غریٖب مِسکیٖن آسہِ کانٛہہ کانٛہہ، تِمَن تام واتناوو صدقہٕ۔ اِنشاء اللہ یِم کوتٲہی کمزوری تِمَن کَرِ معاف ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ وۄنۍ یُتھُے وارٕ کارٕ مےٚ عمرہُک طواف چھُ کَرُن، اَتھ خٲطرٕ چھُ اَکھ سُنت اَکھ، سُہ گوٚو اضطباع۔ سُہ گوٚو اضطباع، یعنی دٔچھِنۍ نٔر چھِ یَلہٕ تھاوٕنۍ۔ پَتہٕ ہیٚچھنٲوِتھ أتھۍ سۭتی۔ اضطباع چھُ دٔچھِنۍ نٔر چھِ یَلہٕ کَرٕنۍ۔ یَتھ ہٮ۪کو پٔتۍ کِنٮ۪تھ یِتھ کٔنٮ۪تھ تھوڑا یَتھ منٛز بنٛد کٔرِتھ۔ تُہۍ ہٲیِو، کیٛاہ روزِ؟ تہِ گژھِ سہوٗلیت۔ اضطباع۔ حالتِ احرامس منٛز ییٚمہِ ساتہٕ أسۍ آسو، پتہٕ آسہِ عمرُک طواف کرُن یا حجُک طواف کرُن، تَمہِ ساتہٕ چھُ یہِ مسنوٗن۔ یہِ چھُ، یعنی یہِ چھُ سُنت جناب رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے اَسہِ وۄنۍ اضطباع کوٚر، اَمہِ پتہٕ چھُ اَسہِ واتُن حجرِ اسودس برونٛہہ کنہِ۔ حجرِ اسودس، اور حجرِ اسودس برونٛہہ کنہِ ییٚمہِ ساتہٕ واتو، تَمہِ ساتہٕ چھُ پنُن پوٗرٕ رُخ کتھ کُن کرُن؟ حجرِ اسودس کُن۔ پوٗرٕ رُخ۔ پوٗرٕ رُخ کوٚر حجرِ اسودس کُن۔ اَمہِ پتہٕ تُلہِ پنٕنۍ اَتھٕ تھوٚد۔ بسم اللہ، اللہ اکبر، وللہ۔ اَتھن دیُت بوسہٕ۔ اَتھن دیُت۔ لیکن آز چھُ تَتہِ اصل اوس أتھۍ نا حجرِ اسودس بوسہٕ کرُن۔ لیکن أسۍ چھِ حالتِ احرامس منٛز آسان، تَتھ چھُ خوشبوٗ مٔتھِس آسان۔ تَتھ چھُ آسان، بیٚیہِ چھُ ازدحام تہِ واریاہ زیادٕ، بھیٖڑ بھاڑ تہِ چھِ آسان۔ لہذا آز ہٮ۪کو نہٕ أسۍ تَتھ اَتھو سۭتۍ بوسہٕ دِتھ کِہیٖنۍ۔ لیکن اَمہِ سۭتۍ گژھو نہٕ بددِل تہِ گژھٕنۍ کینٛہہ، کم ہمت تہِ گژھٕنۍ کینٛہہ۔ یُس آز بھیٖڑ بھاڑ کہِ وجہ سۭتۍ حجرِ اسودس بوسہٕ دی نہٕ کینٛہہ، تٔمِس خٲطرٕ چھُ تجرُبہٕ، اللہ تعالیٰ چھُ تٔمِس دوٚیِم تَتہِ موقعہٕ عطا کران، دوٚیِم حٲضری کران موقعہٕ۔ ییٚمۍ نہٕ دوٚیمہِ پھِرِ تہِ، تَتہِ چھُنہ بھیٖڑٕے آسان، لیکن فرمو رسول اللہ صلی اللہ علیہ وسلم، قیامت کہِ دۄہ یی حجرِ اسود اننہٕ میدانِ محشرس منٛز، اَمہِ پتہٕ گژھِ اعلان، یِمو نہٕ تَتہِ بھیٖڑ بھاڑ کہِ وجہ سۭتۍ حجرِ اسودس بوسہٕ ہیوٚک دِتھ، تِہُنٛد بوسہٕ چھُ پرٕ، ؤلِو سا تِم کرن آز۔ تِم کرن۔ لہذا گژھن نہٕ بددِل گژھٕنۍ یا پریشان گژھٕنۍ کینٛہہ۔ مےٚ میوٗل نہٕ آز شاید موقعہٕ کینٛہہ، یا یِم بُزرگ آسن دپان شاید مےٚ چھُنہٕ طاقت کینٛہہ، تِہُنٛد بوسہٕ چھُ پرٕ، یِمن کرنایہِ کتہِ بوسہٕ؟ حضرت اللہ جل شانہ انشاءاللہ۔ ٲخرت، وٕچھِو، ٲخرتس منٛز ییٚلہِ سٲری پریشان آسن، پتہٕ ییٚمۍ بوسہٕ آسہِ نہٕ دیُتمُت کینٛہہ، تٔمِس یی اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم، بوسہٕ دِ حظ۔ یہِ کۭژاہ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس خٲطرٕ یہِ حظ یہِ انعام، اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس خٲطرٕ فضل۔ یہِ حظ یہِ یُتھُے وارٕ کارٕ یہِ خانہ کعبس أنٛدۍ أنٛدۍ طواف شروٗع کرِ، یِم طوافٕکۍ دُعا آسن، تِم گژھو أسۍ یاد کرٕنۍ، خوٗب گژھو دُعا کرٕنۍ، یا ذِکِر کرٕنۍ، یا ذِکِر کرٕنۍ یا دُعا کرٕنۍ۔ یُتھُے أسۍ وارٕ کارٕ گۄڈٕنیُک چکر وٲتِتھ، یُتھُے گۄڈٕنیُک چکر وٲتِتھ بیٚیہِ واتو أسۍ کَتھ جایہِ؟ حجر الاسودس نِش۔ بیٚیہِ چھُ یِتھَے پٲٹھۍ اَتھٕ زٕ تُلٕنۍ تھوٚد، بسم اللہ، لیکن اَمہِ ساتہٕ تھاوُن خیال۔ گۄڈٕنِکۍ پھِرِ کوٚر اَسہِ پَنُن سورُے رُخ کَتھ کُن؟ لیکن اَمہِ ساتہٕ چھُنہٕ پَنُن سیٖنہٕ کَرُن کینٛہہ۔ ہاں، کَلہٕ، بیٚیہِ گٔے اَتھٕ، بیٚیہِ گوٚو باقٕے رُخ کَتھ تھوٚو؟ اور واریاہ لوٗکھ چھِ طواف کران کران خانہ کعبَس کُن وٕچھان۔ اَسہِ چھُنہٕ وٕچھُن کینٛہہ۔ یِتھ پٲٹھۍ نٮ۪مازِ منٛز اَسہِ کَتھ کُن نظر تھاوٕنۍ چھِ؟ طوافَس دوران چھُ یہِ ادب، یہِ گژھِ برونٛہہ کُن نظر تھاوٕنۍ۔ لوٗکھ کیٛاہ چھِ تَتہِ کران، اَسہِ چھُنہٕ تَتھ سۭتۍ کَرُن۔ دوٚیِم کَتھ، اگر گَریُک بٲژ سۭتۍ آسہِ، واریاہ واریاہ چھُ پَکان اَتھَس تھَپھ کٔرِتھ۔ یہِ ما چھُ نٮ۪مازِ منٛز کَرو أسۍ پنٛنِس بٲژَس اَتھَس تھَپھ؟ یہِ ما چھُ جان چیٖز؟ یہِ چھُنہٕ جان چیٖز کینٛہہ۔ تَتھ منٛز تھاوو یہِ اَکھ خیال کہِ اگر بیگ چھُس تھٲیِتھ، بیگَس تھٲیتَن رُمال اَکھ، تَتھ رُمالہِ کَر سُہ پٔتۍ کِنۍ تھَپھ۔ اَتھَس منٛز اَتھٕ چھُنہٕ جان چیٖز کینٛہہ، یہِ چھُنہ عبادتَس منٛز وٕنکیٚنَس۔ یہِ چھُ عبادتَس منٛز وٕنکیٚنَس۔ یِم مستوٗرات تھاوَن یہِ خیال تہِ، یِم گژھن نہٕ مردن ہٕنٛدٮ۪ن صفن منٛز تَتہِ نٮ۪ماز پَرٕنۍ کینٛہہ۔ تَتہِ چھُ مصرٕچ زنانہٕ آسان یا افریقٕچ، تِم چھِ وۄٹہٕ دِوان، کٕمَن سۭتۍ نٮ۪ماز پَران؟ لیکن یاد گژھو تھاوٕنۍ، اگر کانٛہہ مستوٗرات مردن ہٕنٛدٮ۪ن صفن منٛز نٮ۪ماز پَرِ، اَمہِ سۭتۍ چھِ ترٛٮ۪ن مردن ہٕنٛز نٮ۪ماز خراب گژھان، فٲسِد گژھان۔ کٔژَن؟ اَکھ گٔے دٔچھِنۍ کھووُر، بیٚیہِ یُس پَتہٕ کَنہِ آسہِ۔ بیٚیہِ یُس، یعنی اگر یہِ تہِ صفس منٛز نٮ۪ماز پرنہٕ خٲطرٕ کھڑا گٔے، کٔژَن نہٕ مردن ہٕنٛز نٮ۪ماز؟ لہذا تَتہِ چھُ آسان مستوٗراتن ہٕنٛدِ خٲطرٕ الگ انتظام۔ پننٮ۪ن پننٮ۪ن مستوٗراتن ووٚن، تَتی پرن تِم نٮ۪ماز، تَتی پرن نٮ۪ماز۔ پٔرِتھ تھوٚو پننہِ جایہِ گۄڈٕنیتھٕے اکھ پویِنٹ مُقرر کٔرِتھ، یُتھُے ژٕ نٮ۪ماز پٔرِتھ یِکھ، أسۍ سَمکھو ییٚتنَس۔ أسۍ سَمکھو۔ پَتہٕ ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ نٮ۪ماز پٔرِتھ نیٖرِو، تَتہِ گژھِ نہٕ پریشٲنی، تَتہِ گژھِ نہٕ اِنشاءاللہ پَتہٕ پریشٲنی کینٛہہ۔ ہاں، بہٕ وَنہٕ تۄہہِ حظ اَکھ اَہَم تریٖن معاملہٕ، یُس نہٕ اَسہِ معاملہٕ چھُ، سُہ گوٚو یہِ خانہ کعبُک طواف، اَتھ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ روزانہٕ 120 رحمتہٕ نٲزِل گژھان۔ لیکن ییٚتہِ چھُ عجیٖب معاملہٕ أسۍ کران۔ أسۍ چھِنہٕ ایٚکسکرشن آسان گٔمٕتۍ کینٛہہ، أسۍ چھِ گژھان تور پننٮ۪ن گۄناہن ہٕنٛز مغفرت کرناونہٕ خٲطرٕ۔ اَتھ چھُنہٕ ایٚکسکرشن بناوُن کینٛہہ۔ لیکن تُہۍ وٕچھِو، واریاہ چھِ طواف کران کران ویٖڈیوگرٛافی آسان تَتہِ کران۔ ہتا ژےٚ چھُے کرناوُن قبوٗل در دربارِ حضرتِ۔ ییٚمہِ ساتہٕ ژٕ نٮ۪مازِ منٛز تُلوا أسۍ پننِس نٮ۪مازِ ویٖڈیوگرٛافی، ژےٚ ہاوُن کَس؟ یہِ گٔے ریاکٲری۔ یہِ پَزِ نہٕ کَرُن۔ تَمہِ ساتہٕ گژھِ ندامت آسٕنۍ۔ تَمہِ ساتہٕ گژھِ ندامت آسٕنۍ۔ یہِ چھُنہ سُے موبایل یُس چانٮ۪ن گۄناہَن ہُنٛد گواہ چھُ۔ یہِ جُرت تہٕ ہِمت گژھو نہٕ مہربٲنی کٔرِتھ کَرٕنۍ کینٛہہ۔ اَسہِ گژھِ تَتہِ ندامت آسٕنۍ، أسۍ چھِنہٕ ایٚکسکرشن گٔمٕتۍ۔ أسۍ گژھو یہِ حظ فِلمہٕ بَناونہِ تور، تہٕ لہذا مہربٲنی تِمَن چیٖزَن ہُنٛد تھاوو خیال۔ یُتھُے وارٕ کارٕ اَکھ چکر مُکمل کٔرِتھ کوٚت واتو؟ تَمہِ ساتہٕ چھُ پَنُن بُتھ اور اَتھَے یوت تُلُن، بسم اللہ، اللہ اکبر، وللہ الحمد، بوسہٕ دیُن۔ پَتہٕ گوٚو دوٚیِم تہِ، ترٛیٚیِم تہِ، ژوٗرِم تہِ، پوٗنٛژِم تہِ، شیٚیِم تہِ، سٔتِم تہِ۔ گویا سَتَن چکرن منٛز یِن ٲٹھِ پھِرِ اَتھَس بوسہٕ۔ سَتَن چکرن منٛز یِن۔ یِتھ پٲٹھۍ گژھِ تُہُنٛد یہِ حظ یہِ طواف مُکمل۔ اَمہِ پَتہٕ چھِ طواف پَتہٕ زٕ رکٲژ نماز پَرنہِ، صلاتِ طواف۔ یِم چھِ ہر طواف پَتہٕ وٲجِب، چاہے نفلی طواف ٲسۍتَن، عمرُک طواف ٲسۍتَن، حجُک طواف ٲسۍتَن۔ نفلی طواف ٲسۍتَن، عمرُک طواف ٲسۍتَن یا حجُک طواف ٲسۍتَن، ہر طواف پَتہٕ زٕ رکٲژ نماز پَرنہِ کیٛاہ چھُ؟ وٲجِب۔ واتخذوا من مقام ابراہیم مصلیٰ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تہِ نماز ٲسۍ پَران، تِم ٲسۍ تھاوان مقامِ ابراہیمس برونٛہہ کنہِ، برونٛہہ کنہِ اوس خانہ کعبہ۔ لیکن آز چھُ تَتہِ وارٕ کارٕ طوافُک چھُ واریاہ زیادٕ بھیٖڑ بھاڑ تہِ آسان، لہذا مطافس منٛز ییٚتنَس تۄہہِ جاے میلہِ، تَتنَس گژھو أمۍ زٕ رکٲژ نماز پَرنہِ۔ ییٚتنَس جاے میلہِ، تَتنَس گژھو زٕ رکٲژ۔ لیکن سانہِ خٲطرٕ چھُ احنافن ہٕنٛدِ خٲطرٕ اکھ مسلہٕ اکھ۔ چوٗنٛکہِ صُبحٲے طلوٗعِ فجر پتہٕ تہٕ دِگرٕ پتہٕ چھُ نفل نماز مکروٗہ، نفل نماز مکروٗہ۔ لہذا اَسہِ چھُنہٕ یہِ مسلہٕ تَتہِ تہِ مٔشراوُن کینٛہہ، یہِ گژھو تَمہِ پتہٕ یہِ نماز ادا کرٕنۍ، یہِ گژھو تَمہِ پتہٕ یہِ نماز ادا کرٕنۍ۔ لیکن تَتہِ تہِ گژھو یہِ اکھ تھاوُن خیال، یُس لۄکٕٹ مسجد آسہِ، یِم نہٕ عام طور پر آسہِ، تِمن منٛز چھُنہٕ نماز پرن وٲلِس برونٛہہ کِنۍ نیرُن کینٛہہ۔ حضور صلی اللہ علیہ وسلمو فرمو، اگر کٲنٛسہِ نفرس یہِ پتہ لگہِ، نماز پرن وٲلِس برونٛہہ کِنۍ گُزرُن کوتاہ گۄناہ چھُ، یہِ کرِ برداشت 40 ؤرین کھڑا روزُن، مگر نماز پرن وٲلِس برونٛہہ کِنۍ گُزرُن کرِ نہٕ برداشت۔ بلکہِ روایتس منٛز چھُ ترمذی شریفس منٛز، 100 ؤریس کھڑا روزُن کرِ یہِ برداشت، لیکن نماز پرن وٲلِس برونٛہہ کُن کرِ نہٕ برداشت گُزرُن۔ لیکن مسجد کُس گژھِ آسٕنۍ؟ بٔڑ مسجد کُس گٔے تہٕ لۄکٕٹ مسجد کُس گٔے؟ یُس 40 ذراع کھٔج آسہِ تہٕ 40 ذراع زیٖٹھ آسہِ۔ 40 ذراع گوٚو، 1 ذراع گوٚو یہِ، گویا 1.5 فُٹ، یعنی 60 فُٹ آسہِ کھٔج، 60 فُٹ آسہِ، تَتہِ ہٮ۪کو نماز پرن وٲلِس برونٛہہ کَنہِ اکھ صف ترٲوِتھ برونٛہہ کَنہِ گُزرِتھ۔ لیکن یُس اَمہِ کھۄتہٕ لۄکٕٹ مسجد آسہِ، ییٖتِس کالس نہٕ سُترہ برونٛہہ کَنہِ آسہِ، تیٖتِس کالس ہٮ۪کو نہٕ نماز پرن وٲلِس برونٛہہ کَنہِ گُزرِتھ، لہذا گژھو اطمینان کرُن۔ لیکن خانہ کعبہ چھُ چوٗنٛکہِ ماشاء اللہ مسجد حرام وسیع، لہذا ییٚمہِ ساتہٕ تَتہِ چھُ برونٛہہ کَنہِ گُزرُن اکھ معاملہٕ اکھ تہِ، لہذا یَتھ جایہِ سجدٕ آسہِ نفر دِوان، سُہ سجدٕ جاے ترٲوِتھ برونٛہہ کَنہِ ہٮ۪کو أسۍ گُزرِتھ، یہِ چھُنہٕ گۄناہ۔ کیٛازِ ماشاء اللہ مسجد حرام چھُ اللہ تعالیٰ ہن سٮ۪ٹھاہ وسیع بنومُت، تَتہِ چھُنہٕ یہِ گۄناہ کینٛہہ، تَتہِ چھُ یِہوٚے مسلہٕ، بلکہِ مجبوٗری چھُ۔ یُتھُے وارٕ کارٕ وۄنۍ طواف گوٚو، زٕ رکٲژ نماز تہِ پَرِ، اَمہِ پَتہٕ گوٚو زمزم۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، اَسہِ تہٕ مُنٲفِقن درمیان چھِ یِہوٚے فرق، تِم چھِنہٕ زمزم خوٗب سیراب کٔرِتھ چٮ۪وان کینٛہہ، أسۍ چھِ چٮ۪وان۔ اور اَمہِ ساتہٕ گژھو نیت تہِ کَرٕنۍ، بہٕ کَمہِ نیت چھُس زمزم نوش کران۔ حضرت عمر فاروق ٲسۍ نوش کران، پتہٕ ٲسۍ فرمان، اللہم انی اسألک علما نافعا ورزقا طیبا واسعا وعملا متقبلا وشفاء۔ عمر فاروق ٲسۍ نیت کران، بہٕ چھُس اَمہِ موٗجوٗب چٮ۪وان، مےٚ گژھِ ہے نہٕ قیامت کہِ دۄہ تٔپِش ستاوٕنۍ کینٛہہ۔ وٕچھِو، ییٚتہِ چھِ زمزم چٮ۪وان، اثر کَتہِ گژھِ؟ لہذا أسۍ تہِ گژھو نیت کرٕنۍ۔ کانٛہہ چھُ بٮ۪مار، خۄدا صٲبا، مےٚ کر شفا نصیٖب، مےٚ کر علمِ نافع نصیٖب، رزقس منٛز کرُن برکت نصیٖب، رزقس کرُن وسعت نصیٖب، بٮ۪مارٮ۪ن کرُن شفا نصیٖب، بٮ۪مارٮ۪ن کر۔ ییٚتہِ چھِ زٕ بٔڑۍ محدث گُزریمٕتۍ، علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمۃ اللہ، شارح بخاری، بیٚیہِ چھُ علامہ انور شاہ کشمیری، سٲری پٔرِو رحمۃ اللہ۔ مےٚ پوٚر یِمن دۄنوٕنی ہٕنٛدٮ۪ن سوانحن منٛز، یِم دۄنوَے وَنان، اَسہِ یُس اللہ تعالیٰ ہن علمِ حدیثس منٛز برکت کٔر، یہِ چھِ زمزمٕچ برکت۔ أسۍ ییٚمہِ ساتہٕ تہِ زمزم ٲسۍ نوش کران، أسۍ ٲسۍ اَمے نیت سان چٮ۪وان، اے اللہ، اَسہِ کر تہٕ علمِ حدیثُک فہم عطا، اَسہِ کر تہٕ علمِ حدیثُک۔ لہذا تِمن کٔر اللہ تعالیٰ ہن یہِ بختس یٲری، تِمن کٔر اللہ تعالیٰ ہن، اَسہِ تہِ کٔرِن اللہ تعالیٰ بختس۔ یُتھُے وارٕ کارٕ یہِ حظ یہِ زمزم نوش گوٚو، اَمہِ پتہٕ چھُنہٕ وۄنۍ یہِ اجتبا کرنٕچ اَسہِ ضروٗرت۔ یُتھُے أسۍ زٕ رکٲژ نماز پرو، تَمہِ ساتہٕ تہِ گژھو نہٕ اجتبا کرٕنۍ کینٛہہ۔ اگر طواف کران کران کٲنٛسہِ کُنہِ ساتہٕ نمازِ ہُنٛد وقت آو، تَمہِ ساتہٕ تہِ چھُنہٕ نٔر تھاوٕنۍ نٮ۪بر، تَمہِ ساتہٕ گژھو سادٕ پٲٹھۍ پنٕنۍ نماز پرٕنۍ، ژادرِ مٔنٛدۍ پٲٹھۍ ولُن۔ یُتھُے وارٕ کارٕ یہِ حظ یہِ طواف تہِ گوٚو، زمزم تہِ گوٚو، زٕ رکٲژ تہِ پرِ، اَمہِ پتہٕ چھُ اَسہِ صفا مروہس درمیان کیٛاہ کرُن؟ سعی کرٕنۍ۔ صفا مروہس درمیان چھُ سعی کرٕنۍ۔ توجہ تھٲیزیو۔ یُتھُے أسۍ وارٕ کارٕ یہِ حظ یہِ سعی کرنہٕ جایہِ واتو، شروٗع کرو صفا پٮ۪ٹھ۔ صفا پٮ۪ٹھ شروٗع کرُن چھُ وٲجِب۔ اگر کٲنٛسہِ مروہ پٮ۪ٹھ شروٗع کوٚر، سُہ آو نہٕ مُجرا۔ صفا وِزِ گۄڈٕنیتھٕے یُتھُے واتو، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ ترٛیٚیہِ پھِرِ پرو اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ خانہ کعبس کُن رُخ کٔرِتھ کرو خوٗب دُعا۔ خانہ کعبس کُن رُخ کٔرِتھ کرو دُعا۔ کرنہٕ پتہٕ گژھِ سعی شروٗع۔ صفا پٮ۪ٹھ کوٚت؟ مروہ گوٚو اکھ چکر، مروہ پٮ۪ٹھ صفا بیٛاکھ، صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ گورا، یورٕ یِن ژور چکر، اورٕ یِن ترٛےٚ چکر۔ اتہِ چھُ أکِس جایہِ سبز لایٹ، یتھ ونان چھِ میٖلین اخضرین۔ یہِ چھُ سُے جاے یۄس ییٚتہِ حضرت ہاجرہ سلام اللہ علیہا، یِمن مستوٗراتن تہِ ونو، وٕچھِو اللہ تعالیٰ ہن کیٛاہ کوٚر أکِس خاتوٗنہِ ہٕنٛز عمل قبوٗل۔ أکِس خاتوٗنہِ ہٕنٛز عمل کٔرٕن اور قیامتس تام بنوو اللہ تعالیٰ ہن ضٲبطہٕ، یُس تہِ یور یی، ییٖتِس کالس نہٕ أمۍ سٕے خاتوٗنہِ ہٕنٛدِ خٲطرٕ دَو دَو کرِ، نہ کرس بہٕ حج قبوٗل تہٕ نہ کرس بہٕ عمرہ قبوٗل۔ یِمن مستوٗراتن چھُنہ خیال تھاوُن اَمہِ چیٖزُک۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو ایٖمانٕچ دعوت دِژ، یتھ روٗے زٔمیٖنس منٛز ساروی برونٛٹھ ییٚمۍ قبوٗل کوٚر، سُہ کُس اوس؟ سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت خدیجۃ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم نماز پٔر، دوٚیِم یتھ روٗے زٔمیٖنس منٛز ییٚمۍ نماز پٔر، سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت خدیجۃ الکبریٰ۔ دیٖنس چھُ لگان سرمایہِ، دیٖن پھٲلاونہٕ خٲطرٕ۔ یتھ روٗے زٔمیٖنس منٛز ساروی برونٛٹھ ییٚمۍ پنُن سورُے مال راہِ خۄداہس منٛز خرٕچ کوٚر، سُہ اوس نہٕ مرد کانٛہہ، ادٕ کُس اوس؟ حضرت خدیجۃ الکبریٰ۔ تۄہہِ گژھِ پتہ آسٕنۍ، مٲلی قربٲنی تہِ تہٕ جٲنی قربٲنی تہِ اسلام خٲطرٕ لٔجمٕژ، لیکن ساروی برونٛٹھ اسلام خٲطرٕ ییٚمۍ پنُن زُو دیُت، سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت سمیہ۔ سٲری پٔرِو حض رضی اللہ تعالیٰ۔ ییٚلہِ مستوٗرات ہر جایہِ برونٛٹھ برونٛٹھ چھِ، ییٚتہِ کیٛازِ روزن پتھ؟ ییٚتہِ کیٛازِ روزن؟ لہذا یُس یہِ صفا مروہس درمیان، یہِ چھُ یادگار تٔمِس ماجہِ ہٕنٛز، قیامتس تام اللہ تعالیٰ ہس پسند۔ اور اعلان کوٚرُن، تُہُنٛد حج تہٕ عمرہ گژھِ تیٚلے قبوٗل، ییٚلہِ تِتھے پٲٹھۍ ماجہِ ہٕنٛدۍ پٲٹھۍ دَو دَو کٔرِو۔ یہِ بنٲو اللہ تعالیٰ ہن اَمِچ نِشٲنی، یہِ بنٲو اللہ تعالیٰ ہن۔ یُتھُے وارٕ کارٕ أسۍ یہِ حظ یہِ صفا مروہس درمیان سعی مۄکلے کٔرِتھ، اَمہِ پتہٕ نیرو نٮ۪بر، تَتہِ کرو حلق، تَتہِ کرو۔ یہِ چھِ علامت۔ خۄدا صٲبا، بارِ مسٕے یوت موٚنگُتھ۔ أسۍ ٲسۍ یِتھۍ عاشق، اگر ژٕ کلہٕ منٛگہاکھ، أسۍ کرو کلہٕ تہِ پیش۔ لیکن ژےٚ کوٚرُتھ کرم، ژےٚ کوٚرُتھ۔ یہِ مس پتھر ترٛاونُک معاملہٕ کیٛاہ گوٚو؟ اے اللہ، أسۍ چھِ چٲنۍ ییٖتۍ عاشق، سانٮ۪ن دِلن منٛز چھُ چون یوٗت عشق۔ مس کیٛاہ، اگر ژٕ کلہٕ تہِ منٛگہاکھ، أسۍ کرو چانہِ خٲطرٕ زُو تہِ پیش۔ لیکن اللہ تعالیٰ ہن کوٚر اکتفا کتھ پٮ۪ٹھ؟ بیٛاکھ نِشٲنی چھِ کہِ یُتھُے مستَس ڈیرو پٮ۪وان، یہِ چھِ علامت۔ یِتھ پٲٹھۍ یہِ کَلہٕ پٮ۪ٹھ نہ مَس پیوٚو ؤسِتھ، یِتھَے پٲٹھۍ پیٚیہِ چانہِ جِسمہٕ پٮ۪ٹھ گۄناہ تہِ وۄنۍ ؤسِتھ۔ چانہِ جِسمہٕ پٮ۪ٹھ پیٚیہِ، وۄنۍ کَر نَیہِ سَرٕ عمل، وۄنۍ کَر نَیہِ سَرٕ عمل۔ یُتھُے وارٕ کارٕ حلق گوٚو، عمرہ گوٚو قبوٗل، عمرہ گوٚو مُکمل، عمرہ گوٚو۔ وارٕ کارٕ یِم حٲج صٲب گژھن، تِم ہٮ۪کن، یِم حجِ تمتع کرن، تِمن چھُ وۄنۍ پنُن احرام مُژراوُن۔ ییٖتِس کالس وارٕ کارٕ وۄنۍ حجٕکۍ ایام گژھن شروٗع، اور حجٕکۍ ایام گژھن وارٕ کارٕ شروٗع 8 ذی الحجہ پٮ۪ٹھ۔ اکھ گوٚو 8، بیٚیہِ گوٚو 9، بیٚیہِ گوٚو 10، بیٚیہِ گوٚو 11، بیٚیہِ گوٚو 13 گوٚو آپشنل۔ 13 گوٚو وارٕ کارٕ سٔتمِچ تھاوُن تیٲری۔ غسل کرو، موے ہائے بغل، موے ہائے پوشیدہ صاف۔ یِم مستوٗرات آسن، تِم تھاون خیال، تِم تھاون۔ حلق یُس کرُن چھُنہ مردٕ سٕنٛدِ خٲطرٕ، اکھ گوٚو قصر تہٕ بیٛاکھ گوٚو حلق۔ تَتھ منٛز تھاوُن چھُ یہِ چیٖز خیال۔ مےٚ وٕچھ تَتہِ، یہِ حظ یہِ حلق کُس کرِ تہٕ قصر کُس کرِ۔ یِم مستوٗرات چھِ آسان، یِمن چھُ پٔتۍ کِنۍ سورُے مَس کرُن أکسٕے جایہِ جمع۔ پٔتۍ کِنۍ گوٚو نا مَس یِتھ پٲٹھۍ جمع۔ پَتہٕ یُس أکِس گنٛڈَس برابر چھُ آسان، یا یَتھ اوٚنٛگجہِ وَلو یوٗت کانٛہہ مَس، بۄنہٕ کُن چھُ سٲرسٕے اَتھ کیٛاہ دیُن؟ ٹکرَس یِنہٕ اَتہِ۔ مگر یہِ گژھو نہٕ مسجدِ حرامَس منٛز کَرٕنۍ، یہِ گژھو تھوڑا کَتہِ کَرٕنۍ؟ نٮ۪بر کُنُے کَرو۔ یِم مرد حضرات آسان، تِہنٛدِ خٲطرٕ چھُ افضل حلق کرُن، کیازِ حضور صلی اللہ علیہ وسلمو دیُت ترٛیٚیہِ پھِرِ حلق کرن والٮ۪ن مغفرتُک دعا۔ کٔژِ پھِرِ؟ اَکے پھِرِ چھُنہ کٲفی؟ یِہنٛدِ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم ترٛیٚیہِ پھِرِ مغفرتُک دعا کران۔ اَسہِ پَزِ ہا سُہ دعا ترٛاوُن؟ اَسہِ پَزِ ہا دعا کٕہٕنٛدِ خٲطرٕ؟ حلق کرن والٮ۪ن خٲطرٕ۔ مگر حلق قصر کرِ سُے، یعنی مس کاسہِ سُے، ییٚمِس یوٗت مس آسہِ، کم سے کم أکِس گنٛڈس برابر یی مس کم کرنہٕ۔ اگر اَمہِ کھۄتہٕ کم اوس، تیٚلہِ چلہِ نہٕ قصر تیٚلہِ چھُ لامحالہ أمِس کیٛاہ کَرُن؟ کَس حلق کَرُن۔ تیٚلہِ چھُ لامحالہ، تیٚلہِ چھُ لامحالہ۔ اگر کٲنٛسہِ مَس کَم اوس، تٔمۍ سٕنٛدِ پٮ۪ٹھ سُہ ویٚٹھۍ مِشیٖن کٔرِتھ، پَتہٕ کوٚرُن کانٛہہ تیُتھ کانٛہہ عمل یُس خلاف احرام آسہِ، أمِس گوٚو دم وٲجِب۔ أمِس گوٚو دم وٲجِب۔ وارٕ کارٕ یُتھُے وۄنۍ یہِ حظ یہِ حلق گوٚو، احرام گوٚو، یہِ حظ یہِ عمرہ گوٚو مُکمل، وۄنۍ وارٕ کارٕ گوٚو عمرہ تہِ مُکمل۔ وۄنۍ چھِ أسۍ کَتھ پرٛاران؟ اَصٕل چھُ وۄنۍ حجٕچ کٲم۔ حجہِ برونٛٹھ گوٚو سٔتمہِ تورِ غسل تھاوان کٔرِتھ، موئے ہائے بغل، موئے ہائے پوشیدہ صاف کٔرِتھ، نم کٲسِتھ، نم کران یِم کَمہِ خٲطرٕ؟ پگاہ چھُ اَسہِ وارٕ کارٕ نیرُن۔ 8 ذی الحجہ چھُ اصلی مسنوٗن طریٖقہٕ احرام گوٚنٛڈُن۔ احرام گنٛڈنٕچ وِزِ کر یِہوٚے نیت، اللہم انی ارید الحج فیسرہ لی وتقبلہ۔ اور یِتھ پٲٹھۍ أسۍ اوترٕ عمرہ وِزِ زٕ رکٲژ پَرِ، اَمہِ ساتہٕ تہِ کیٛاہ پَرو؟ زٕ رکٲژ نماز۔ اور یہِ حظ اَمہِ پَتہٕ فوراً تلبیہ، اَمہِ پَتہٕ فوراً۔ لیکن یِم حٲج صٲب، یِہوٚے صلاتِ احرام زٕ رکٲژ، صلاتِ احرام۔ یہِ نماز زٕ رکعت چھِ ضروٗری، اگر مِس گژھِ تیٚلہِ یہِ احرام ییٚتہِ۔ اگر یِم نمازِ زٕ رکعت مِس گژھن تیٚلہِ یہِ احرام۔ ہاں، احرام یی توتہِ۔ تو اگر کٲنٛسہِ یِم زٕ رکٲژ پَرِ نہٕ کینٛہہ، احرام چھُ توتہِ تٔمۍ سُنٛد درست۔ احرام چھُ توتہِ تٔمۍ سُنٛد درست۔ وارٕ کارٕ، لیکن یِم گورمٮ۪نٛٹ تھرٛوٗ حجس چھِ گژھان، اصلی چھُ اَسہِ نیرُن ٲٹھمہِ صُبحٲے طلوٗعِ فجر پتہٕ پننٮ۪ن پننٮ۪ن قیام گاہن پٮ۪ٹھ مِنا کُن، مسنوٗن طریٖقہٕ۔ لیکن یِم گورمٮ۪نٛٹ تھرٛوٗ چھِ گژھان، تِمن چھِ کالے نِوان، تِمن چھُ، لہذا چھُ روزُن کالہٕ پٮ۪ٹھَے تِمن تیار۔ اکھ لۄکُٹ بیگ ہنا، تَتھ منٛز گژھو ضروٗریات تہِ کینٛہہ، پَنٕنۍ دَوٲیات، اکھ ہوا وول تٔکیہِ تُلو سۭتۍ، لۄکٕٹ مۄکٕٹ ژادرِ ہنا تُلو سۭتۍ، یا تَلہٕ یُس بِچھاونہٕ خٲطرٕ کینٛہہ شیٖٹ ہنا سُہ تُلہِ سۭتۍ، بیٚیہِ کانٛہہ گۄژُر یا پلاسٹک بوتل یَتھ منٛز أسۍ پگاہ کَنہِ کَرو جمع، بیٚیہِ گوٚو موبایل چارجر سۭتۍ، مِسواک ہنا گژھِ آسٕنۍ سۭتۍ، بیٚیہِ یِم ضروٗری ادوِیات آسَن تِم تہِ تُلہِ، بیٚیہِ زیادٕ کھۄتہٕ زیادٕ اکھ جورٕ پَلو تُلہِ سۭتۍ۔ اکھ جورٕ۔ تہٕ وارٕ کارٕ نیرُن چھُ أمِس ٲٹھمہِ ذی الحجہ چھُ اصل مسنوٗن طلوٗعِ فجر پتہٕ کور کُن نیرُن۔ لیکن یِم حٲج گورمٮ۪نٛٹ تِمن چھُنہٕ یِوان راتھ کِژھٕے۔ اَسہِ چھُنہٕ پرٛارُن، بہٕ حظ پرٛارے، تَتھ چھُ وجہ۔ یہِ تۄہہِ تَمہِ ساتہٕ معلم وَنہِ، تی پَزِ کَرُن۔ تہِ پَزِ، کیٛازِ اگر یہِ صُبحَس پرٛارِ، أمِس لَگہِ نہٕ پَتہٕ مِناہَس منٛز پَنُن خۭمہٕ اَتھِ، یہِ گژھِ واریاہ زیادٕ پریشان۔ تَتہِ چھُ سورُے ہیوٗے آسان۔ تَتہِ چھُ سورُے، لہذا پَزِ کَس تابع روزُن تَتہِ؟ چاہے وۄنۍ تُہۍ راتھ کِژھٕے وٲتِو یا صُبحَس وٲتِو، یہِ چھُ حجُک گۄڈٕنیُک دۄہ، اَتھ چھِ وَنان 8 ذی الحجہَس یومِ ترویہ۔ یومِ زبٲنۍ پٮ۪ٹھ چھُ تران، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یُتھُے اَسہِ وارٕ کارٕ حجُک احرام گوٚنٛڈ، تلبیہ پوٚر، یِم اوٚتانۍ عمرہس منٛز احرام کِس حالتس منٛز ممنوعات ٲسۍ، تِمے چھِ، تِمے چھِ یِم مستوٗرات سانہِ ماجہِ بیٚنہِ چھِ۔ یِمن چھُنہٕ احرامُک کانٛہہ خاص لباس کینٛہہ، یِم لاگان چھِ سُہ لاگان۔ لیکن اکھ چیٖز تھاوان خیال، یِمن چھُ حالت احرامس منٛز بُتھ یَلہٕ تھاوُن۔ بُتھ کتہِ پٮ۪ٹھ گوٚو؟ ییٚتہِ پٮ۪ٹھ نہ مَس یِوان چھُ۔ مےٚ وٕچھ واریاہ مستوٗرات گنٛڈان ییٚتنَس، نہ یہِ دٔج گنٛڈان یا نِقاب گنٛڈان۔ نہ، نہ، ڈٮ۪کہٕ چھُ تھاوُن۔ اَتھ چھُ پٮ۪ٹھ کَنۍ چھُ ہیٹ اکھ تھاوٕنۍ، تَمہِ پٮ۪ٹھ روزِ پٔٹ اکھ۔ یہِ تھوٚو خیال۔ تو اگر مستوٗراتن عُذرٕکۍ ایام آسن، یورٕ گوٚو وارٕ کارٕ حج شروٗع، بددِل چھُنہٕ گژھُن، بددِل چھُنہٕ گژھُن کینٛہہ، بے دِل چھُنہٕ گژھُن کینٛہہ۔ یہِ چھُنہٕ اختیٲری چیٖز کینٛہہ، یہِ چھُ غٲر اختیٲری چیٖز۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے حج بیت اللہ خٲطرٕ گٔے، ام المومنین حضرت عائشہ صدیقہ، سٲری پٔرِو حض، رضی اللہ تعالیٰ، تِم تہِ ٲسۍ سۭتۍ، تِمن آے ایام اَمے دۄہ۔ تِمن آے ایام۔ یُس یہِ حظ یہِ مستوٗرات آسہِ، حجس نیرِ، أمِس اگر یِمنٕے حالتن منٛز ایامِ حیض آیہِ، پنٕنۍ عُذرات گٔے شروٗع، أمِس چھُنہٕ کٕہٕنۍ پرواے۔ احرام تہِ لٲگِن، مِنا تہِ گژھِ، یہِ حظ عرفات تہِ گژھِ، مزدلفہ تہِ گژھِ، دعا ذِکر تہِ سٲرٕے کرِ، لیکن اَکُے چیٖز چھُ، یہِ ہیٚکہِ نہٕ اَتھ حالتس منٛز طواف کٔرِتھ، نماز چھَس بالکل معاف۔ نماز چھِ بالکل، طواف ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ أمِس کیٛاہ، یُتھُے وارٕ کارٕ یِم سٲری اعمال کرنہٕ پتہٕ یُتھُے أمِس روزِ طوافِ زیارہ بٲقی، یُتھُے وارٕ کارٕ حجہِ پتہٕ عُذرٕکۍ ایام ختم گژھن، یہِ حظ یہِ ہیٚکہِ تَمہِ پتہٕ آرام سان طوافِ زیارہ کٔرِتھ۔ وۄنۍ اگر کٲنٛسہِ موقعہٕ چھُنہٕ کینٛہہ، چھُنہ بنان، تٔمِس بنیو نہٕ شیڈوٗل کینٛہہ، ویسے گژھِ انشاءاللہ، چھُ بنان۔ اگر وۄنۍ کٲنٛسہِ أتھۍ حالتس منٛز کیٛاہ کوٚر، طواف کوٚر، تٔمِس چھُ دم دیُن، اکھ گاو یا اکھ اوٗنٹ چھُس تیٚلہِ دم دیُن۔ اکھ گاو۔ لہذا مستوٗراتن پزِ نہٕ بددِل گژھُن، تِم ہٮ۪کن تمام افعال کٔرِتھ، صرف ہٮ۪کن نہٕ طوافٕے یوت کٔرِتھ۔ طواف زیارہ ہٮ۪کَن نہٕ کٔرِتھ کینٛہہ۔ تو وارٕ کارٕ گۄڈٕنیُک دۄہ گوٚو 8 ذی الحجہ یومِ ترویہ۔ اَسہِ چھُ پنٛنٮ۪ن پنٛنٮ۪ن قیام گاہَن پٮ۪ٹھ کوٚت واتُن؟ مِنا۔ مِنا۔ یہِ گوٚو 8 ذی الحجہ حجُک گۄڈٕنیُک دۄہ۔ تَتہِ کیٛاہ کَرُن چھُ؟ پِشَن، دِگر، شام، خۄفتَن، راتَس چھِ اَتی، بیٚیہِ گوٚو صُبحٲے فجر۔ بیٚیہِ گوٚو صُبحٲے۔ دۄہَس کیٛاہ کَرو؟ تِلاوت کٔرِن، ذِکِر کٔرِن، دُعا کٔرِن، یا اگر پَنُن گرُپ سۭتۍ چھِ، حجٕکۍ افعال آسَن، یِمَن گوٚو سیٖکھنا سِکھانا تہِ کَرُن۔ چھُنہ ٹھیٖک؟ حجٕچ اکھ سبحان اللہ 1 لَچھَس سبحان اللہ برابر۔ حجس منٛز 1 رۄپَے خرٕچ کَرٕنۍ، یہِ چھُ 1 لَچھَس، ییٚتہِ چھِ یِم أسۍ لَچھ خرٕچ کَرو، تَتہِ چھِ 1 رۄپَے خرٕچ اَتھ برابر۔ حجس دوران یا حرمٕچ اکھ اکھ نیکی چھِ بڑٕ قۭمتی۔ یہِ چھُ بڑٕ، اَتہِ اکھ رکٲژ 1 لَچھَس کھۄتہٕ زیادٕ رکٲژَن برابر۔ لہذا وقت کوٚر نہٕ دربارس منٛز یا دُعا یا ذِکِر یا تِلاوت یا استغفار، نتہٕ حجٕکۍ افعال ہیٚچھُن۔ تہٕ یہِ گوٚو حجُک گۄڈٕنیُک دۄہ 8 ذی الحجہ۔ کَرُن چھُنہٕ احرام کِس حالتس منٛز پِشَن تہِ، دِگر تہِ، شام تہِ، خۄفتَن تہِ، صُبح تہِ، پانٛژھ۔ یُتھُے 9مہِ ذی الحجہ صُبحٲے آفتاب طلوع گژھِ، أمِس چھُ مِنا پٮ۪ٹھ کوٚت روانہٕ گژھُن؟ عرفات۔ یہِ گوٚو یومِ عرفہ۔ یہِ گوٚو یومِ، 8 ذی الحجہ گوٚو یومِ ترویہ، 9 ذی الحجہ گوٚو یومِ، ٲٹھمہِ کیٛاہ چھُ اَسہِ کَرُن؟ پنٛنٮ۪ن پنٛنٮ۪ن قیام گاہَن پٮ۪ٹھ کوٚت گژھُن؟ مِنا۔ تَتہِ چھِ آسان ٹٮ۪نٛٹ لٔگِتھ، ٹٮ۪نٛٹَن ہٕنٛز، خۭمَن ہٕنٛز بستی۔ تَتہِ چھِ یہِ حظ یہِ پِشَن، دِگر، شام، خۄفتَن، راتھ تہِ تَتی۔ لیکِن یِم گورمٮ۪نٛٹ تھرٛوٗ چھِ گژھان، تِمَن چھُنہٕ صُبحٲے آسان نیرُن کینٛہہ، تِمَن چھِ راتھ کِژٕے کَڑان۔ تِمَن پَزِ تِمنٕے سۭتۍ نیرُن۔ نَتہٕ تہِ، ہاں، بِلکُل، جماعتھٕے گژھن پَرٕنۍ۔ اَدٕ کَتہِ پَرُن؟ جماعت گژھن پَرٕنۍ۔ پنٛنٮ۪ن پنٛنٮ۪ن خۭمَن منٛز گژھو کیٛاہ پَرٕنۍ؟ جماعت نماز پَرٕنۍ۔ انفرٲدی نہٕ تَتہِ کینٛہہ، جماعت نماز پَر آرام سان۔ کیٛازِ نہ، تَتھ تھاوِ خیال۔ تَتھ منٛز چھُ یہِ چیٖز تھاوُن خیال۔ اگر کٲنٛسہِ مکُک قیام آسہِ 15 دۄہ کھۄتہٕ زیادٕ، ٹوٹل قیام، تیٚلہِ چھُ سُہ مُقیٖم، تیٚلہِ چھُ تٔمِس چھِ برابر نماز پَرٕنۍ۔ اگر کٲنٛسہِ مکُک قیام بشمول مِنا ہٮ۪تھ 15 دۄہ کھۄتہٕ کم، تیٚلہِ چھُ سُہ مُسافِر۔ اگر سُہ پانہٕ پَرِ یا پَرنایہِ، تیٚلہِ چھَس قصر کَرٕنۍ۔ اگر کٲنٛسہِ پَتہٕ پَرِ، تیٚلہِ گوٚو اِمامَس تابع۔ یہِ روٗدا یاد؟ تیٚلہِ چھُ اِمامَس تابع۔ مردن خٲطرٕ تہِ یِہوٚے حُکُم تہٕ مستوٗراتن ہٕنٛدِ خٲطرٕ۔ وۄنۍ گوٚو وارٕ کارٕ یِم پرٛایویٹ چھِ گژھان، تِمن چھُ صُبحٲے کر نیران تِم؟ تِم چھِ نیران اطمینان سان صُبحٲے آفتاب طلوع گژھنہٕ پتہٕ، یا کالے نیران، یِتھ پٲٹھۍ تِمن پنُن شیڈوٗل آسہِ۔ اَمہِ پتہٕ واتو أسۍ وارٕ کارٕ عرفات۔ یہِ چھُ یومِ عرفات، تَتہِ تہِ چھِ ٹٮ۪نٛٹن ہٕنٛز بستی۔ تَتہِ تہِ چھُ، اور یہِ چھُ حجُک اہم تریٖن رُکُن، 9 ذی الحجہ۔ ییٚمِس وقوٗفِ عرفہ، یہِ چھُکھ حجُک فرض، ییٚمِس وقوٗف آو تہٕ حج آو، ییٚمِس نہٕ وقوٗف آو حج آس نہٕ، مگر کر؟ زوال پتہٕ۔ زوالُک وقت گوٚو ییٚمہِ ساتہٕ دُپہرس چھُ آسان بانگہِ ہُنٛد ٹایم۔ آز چھُ گژھان دُپہرس بانگہِ ہُنٛد ٹایم 12 بجے 33 مِنٹ شروٗع ییٚتہِ۔ تَتہِ تہِ آسہِ یِتھَے پٲٹھۍ۔ تو زوال پتہٕ گژھِ وقوٗف عرفہ شروٗع۔ پتہٕ کر واتو أسۍ وارٕ کارٕ پننٮ۪ن پننٮ۪ن ٹٮ۪نٛٹن منٛز۔ تَتہِ چھُ اکھ عمل اکھ، 9مہِ ذی الحجہ، سُہ چھُ مسجد نمرہ۔ مسجد، تَتہِ یُس امیر الحاج چھُ حکوٗمت تَتہِ مُقرر کران۔ 9مہِ ذی الحجہ، سُہ چھُ پِشن تہٕ دِگر اِکوَٹَے تَتہِ پرناوان، مگر مسجد نمرہس منٛز۔ اکھ بانگ تہٕ زٕ تکبیٖر، اکھ بانگ تہٕ، اور بانگ، یتھ نمازِ برونٛٹھ چھُ سُہ خطبہٕ دِوان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ عیٖز ہُنٛد خطبہٕ چھُ آسان۔ گۄڈٕنیتھ چھُ پران نَیہِ پھِرِ تکبیٖر، پتہٕ ستہِ پھِرِ تکبیٖر، پتہٕ چھُ لاسٹس پران 14 پھِرِ تکبیٖر، 14 پھِرِ۔ لیکن یُس سُہ امام صٲب چھُ آسان، سُہ چھُ آسان مُسافِر، سُہ چھُ آسان یِمنٕے پانٛژن دۄہن خٲطرٕ حکوٗمتن اوٚنمُت یا 6 دۄہن ہٕنٛدِ خٲطرٕ۔ لیکن اَسہِ چھُ تَتہِ مسلہٕ تھاوُن یاد، سُہ پھِرِ تَتہِ دۄیو رکٲژو پتہٕ سلام۔ لیکن یُس مُقٲمی حٲج تٔمِس پتہٕ نماز پرِ، تٔمِس چھَنہٕ سلام پھِرٕنۍ، تٔمِس چھُ کھڑا گژھُن، پتہٕ چھَس پانَس سۭتۍ زٕ رکٲژ پرنہِ، پتہٕ چھَس پانَس سۭتۍ۔ لیکن پرُس گوٚو اَسہِ تجرُبہٕ، تَتہِ چھِ آسان صُبحٲیی دروازٕ تِمو بنٛد کٔرمٕتۍ، اور پننٮ۪ن پننٮ۪ن سیکٹرن منٛز یِم عرفاتس منٛز آسان چھِ، تَتہِ تہِ چھُ آسان دروازٕ بنٛد کٔرِتھ۔ لہذا اکثر حٲج چھِ کَتہِ نماز پران؟ جمع بین الصلاتین چھُ کَتہِ؟ مسجد نمرہس منٛز، یُس تَتہِ امامس پتہٕ نماز پرِ، سرکارن یُس مُقرر آسہِ کوٚرمُت۔ لیکن یُس پننٮ۪ن پننٮ۪ن قیام گاہن منٛز تہٕ ٹٮ۪نٛٹن منٛز نماز پرِ، تَتہِ چھُنہٕ جمع بین الصلاتین۔ جمع بین الصلاتین خٲطرٕ چھُ امام ابو حنیفہ رحمۃ اللہ تعالیٰ شےٚ شرط فرمان۔ کٔژ؟ اکھ شرط چھُ تَتھ منٛز، یا گژھِ امام آسُن، نتہٕ گژھِ نٲیِب امام آسُن۔ نہ گژھِ، اور سُہ چھُنہٕ ٹٮ۪نٛٹَس منٛز مُمکِن کینٛہہ۔ لہذا یِم ٹٮ۪نٛٹَس منٛز نماز پَرَن، تِمَن چھِ پنٛنِس پنٛنِس وقتَس پٮ۪ٹھ نماز پَرٕنۍ۔ پِشَن نماز پٮ۪ٹھ پِشَن اور دِگر نماز پٮ۪ٹھ دِگر نماز۔ اور اَمہِ پَتہٕ چھُ وقوٗف۔ وقوٗف عرفہ چھُ حجُک اہم تریٖن رُکُن، یعنی عرفاتس منٛز چھُ اصل وقوٗف، یہِ حظ یہِ جبلِ رحمتس برونٛہہ کنہِ، جبلِ رحمتس برونٛہہ کنہِ۔ رسول اللہ صلی اللہ علیہ وسلم روٗد امہِ دۄہ 4 گٲنٛٹن کھڑا۔ یِتھ پٲٹھۍ ٲسۍ پنٕنۍ دستہِ مُبارک، بغلہِ مُبارک ٲسۍ بوزان اور اُمتہٕ خٲطرٕ ٲسۍ دُعا منٛگان۔ اُمتہٕ خٲطرٕ ٲسۍ۔ اَسہِ تہِ کیٛاہ چھُ کَرُن؟ اگر اَسہِ موقعہٕ میوٗل تَتنَس، جبلِ رحمتَس نِش موقعہٕ، اگر تَتہِ سیٚکٹر وایز دروازٕ ٲسۍ بنٛد، لہذا عرفاتَس منٛز یَتھ جایہِ مےٚ موقعہٕ یی، بہٕ گژھٕ تَتنَس۔ نٮ۪بر نیٖرِو، اَتھ چھُنہٕ آسُن، یہِ نہ چھُ کم ہمتی ہاوٕنۍ کینٛہہ۔ دُعا کوٚر، أمِس یی عٲرق تَتہِ، سرٛان گژھٮ۪س عٲرقہٕ سۭتۍ، بیٚہن پتھر، ترٛیشہِ دمانہ چیٚیِن، بیٚیہِ گٔژھِن کھڑا۔ بیٚیہِ تھکرایہِ پان، کیٛازِ؟ آز چھُ فرمو رسول اللہ صلی اللہ علیہ وسلم، آسمانہِ دُنیاہَس پٮ۪ٹھ چھُ نزول کران ذاتِ پاکہِ حضرتِ۔ یوٗت چھُ دُنیا، مگر آز چھُ خصوٗصی توجہ کٕمَن کُن؟ میدان۔ اَمہِ پتہٕ چھُ فرشتن فرمان، مےٚ ؤنۍ تو فرشتو، میٲنۍ یِم بندٕ چھِ دُنیہٕکہِ کوٗنہٕ کوٗنہٕ پٮ۪ٹھ آمٕتۍ، تھٔکۍمٕتۍ، تھٔکۍمٕتۍ، میانہِ رحمتٕکۍ اُمیدوار، لہذا تُہۍ روٗزِو گواہ، یِمن ساروین کٔر مےٚ مغفرت، یِمن ساروین کٔر مےٚ، اور یِہنٛدِ خٲطرٕ منٛگن تِمن تہِ کرو مغفرت۔ لہذا آز چھُ اللہ تعالیٰ مغفرتٕکۍ دروازٕ یَلہٕ آسان۔ حٲج صٲبَس چھُنہٕ کم ہمت گژھُن کہِ مٔنٛگِن۔ یِتھ پٲٹھۍ موٚنٛگ محمد رسول اللہ۔ سٲری پٔرِو صلی اللہ۔ اور اَمہِ پتہٕ گژھِ أمِس حٲج صٲبَس یہِ معاملہٕ آسُن، آز دِمہٕ بہٕ ییٚتہِ سٲری مسلہٕ حل کٔرِتھ، کَتہِ؟ در دربارِ حضرتِ اللہ جل شانہ۔ کٔرِن خوٗب دُعا۔ اور یاد تھٲیِن، انشاءاللہ، میون اکھ اکھ دُعا گژھِ ییٚتہِ قبوٗل۔ میون اکھ اکھ دُعا چھُ انشاءاللہ قبوٗل۔ کیٛازِ مجمس منٛز چھِ اہلِ دِل آسٲنی۔ کیٛاہ حظ؟ بہٕ ما چھُس کُنُے زوٚنُے آز؟ یہِ باجماعت نٮ۪ماز کیٛاہ چھُ؟ تَوَے ییٚمہِ ساتہٕ وہب بن منبہ گٔے حجس، یہِ حظ یہِ، سُہ چھُ مناسکِ حج کران، أمۍ ترٛٲو نِندٕر، أمۍ وُچھ آسمان پٮ۪ٹھ زٕ فرشتہٕ وسان، اکھ چھُ بیٚکِس وَنان، یۄہس کۭتیاہ لوٗکو کٔر اللہ تعالیٰ ہن حجہِ بیت اللہ زیارت نصیٖب؟ دوٚیِم فرشتہٕ وَنان، 6 لچھن لوٗکن۔ کٔژن؟ دوٚیِم چھُس وَنان، یِمن شٮ۪ن منٛز کۭتیاہن ہُنٛد حج گوٚو قبوٗل؟ دَپان چھُ، 6 لچھن منٛز گوٚو شٮ۪ن ہُنٛد حج قبوٗل۔ وۄٹھ کٔڑٕن۔ یہِ چھُنہٕ أزیُک حج کینٛہہ، فایِو سٹار چھُ آسان۔ ذرا کٔرِو 1400 ؤری برونٛٹھ سورُے سفر پیدل، اوٗنٹن پٮ۪ٹھ، گُرٮ۪ن پٮ۪ٹھ، سامان، کھٮ۪ن چٮ۪نُک سامان سۭتۍ، قۄربٲنی ہٕنٛدۍ جانور تام سۭتۍ۔ یہِ کوٗتاہ پُرمشقت سفر گژھِ ہے آسُن۔ لیکن قبوٗلیت کیٛاہ چھُ؟ رُکُن ما چھُ؟ کٲم چھِ کَرٕنۍ۔ دَپان، اَکھ دۄہ گوٚو، بیٛاکھ دۄہ، مےٚ ترٛٲو بیٚیہِ نِندٕر۔ مےٚ وُچھ یِمَے زٕ فرشتہٕ، اَکھ وَنان بیٚکِس، 6 لَچھو منٛز گوٚو 6 لَچھَن، شٮ۪ن ہُنٛد حاجن قبوٗل۔ باقیَن سۭتۍ کیٛاہ معاملہٕ کوٚر ذاتِ پاکہِ حضرت اللہ تعالیٰ ہن؟ یہِ دوٚیِم فرشتہٕ چھُ وَنان واپس، اللہ تعالیٰ سٕنٛز ذات چھِ سٮ۪ٹھاہ رحیٖم، اللہ تعالیٰ سٕنٛز ذات کریٖم۔ یِمَن شٮ۪ن حاجَن ہُنٛد حج کوٚر قبوٗل کٔمۍ؟ ذاتِ پاکہِ حضرتِ۔ تِمَن شٮ۪ن ہٕنٛدِ برکت کوٚر اللہ تعالیٰ ہن شٮ۪نوٕنی لَچھَن حاجَن ہُنٛد حج قبوٗل۔ اللہ تعالیٰ کٔرِن سون تہِ پننِس بارگاہس منٛز۔ بار بار کٔرِن اللہ تعالیٰ اَسہِ تَتہِ زیارت نصیٖب، تَتہِ سعادت کٔرِن اللہ تعالیٰ نصیٖب۔ تہٕ وارٕ کارٕ یُتھُے یہِ حظ یہِ 9 ذی الحجہ، یہِ حظ یہِ وقوٗفِ عرفہ گوٚو، یہِ چھُ غروٗبِ آفتابَس تام۔ ہاں، یہِ چھُ گژھان شروٗع زوال پتہٕ۔ اور افضل تہٕ بہتر چھُ غروٗبِ آفتابَس تام۔ لیکن اگر کانٛہہ ژیٖرۍ واتہِ، راتھ کِس تہِ چھُ جٲیِز، لیکن افضل تہٕ بہتر کوٚتام چھُ؟ غروٗبِ آفتابَس تام۔ یعنی قیام چھُ اَتہِ کَرُن، کُنہِ نَتہٕ کُنہِ جایہِ چھُ قیام۔ یہِ چھُ، اہن حظ، اللہ تعالیٰ چھُ یہِ ادا پسنٛد، کیٛازِ یہِ ادا کٔر محمد رسول اللہ، یہِ ادا کٔر حضرت ابراہیم علیہ السلام۔ ہتا ژٕ تہِ کر یِمن محبوٗبن ہٕنٛز ادا، ژٕ تہِ بنکھ میون محبوٗب، ژٕ تہِ بنکھ میون محبوٗب۔ توجہ حظ تھٲیزیو۔ لیکن غروٗبِ آفتاب برونٛٹھ برونٛٹھ چھُنہٕ عرفات منٛز نیرُن حظ کینٛہہ۔ اگر کانٛہہ غروٗبِ آفتاب برونٛٹھ برونٛٹھ عرفات ترٛوو، تٔمِس ما چھُ دم وٲجِب؟ اگر نہٕ غروٗبِ آفتاب برونٛٹھ برونٛٹھ واپس آو، أمِس کیٛاہ چھُ؟ غروٗب آفتاب گژھِ کَتہِ گژھُن؟ عرفاتسٕے منٛز۔ اَمہِ پتہٕ نیرِ وارٕ کارٕ مُزدلفہ کُن۔ لیکن آز چھُنہٕ أمِس شام نٮ۪ماز پَرُن، آز بدلو حٲج صٲبَن خٲطرٕ اللہ تعالیٰ ہن نظامٕے۔ لیکن 9مہِ ذی الحجہ پٮ۪ٹھ چھُ گژھان ایامِ تشریٖق تہِ شروٗع۔ 9مہِ ذی الحجہ پٮ۪ٹھ چھُ گژھان، یعنی ہر نمازِ پتہٕ چھِنہ أسۍ پران تکبیٖر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یہِ چھُ مردن پرُن بڑِ بڑِ، مستوٗرات گژھن لۄتہِ لۄتہِ سۭتۍ پرنہِ، مگر زبان گژھن ہلاوٕنۍ ضروٗر، زبان ہلاوٕنۍ ضروٗر۔ آز چھُنہٕ شام نٮ۪ماز پرُن پننِس وقتس پٮ۪ٹھ کینٛہہ۔ اللہ تعالیٰ ہن بدلو وقتٕے۔ وۄنۍ چھُ آز أمِس 9مہِ ذی الحجہ غروٗبِ آفتاب پتہٕ کور واتُن؟ مُزدلفہ واتُن۔ دوٚپنَس، گۄڈٕ اَن، یہِ چھِ حج عاشقانہ عبادت۔ گۄڈٕ ترٛاونووُن گرٕ، گرٕ بار تہِ، کارٕبار تہِ، پَنٕنۍ تہِ، سٲری۔ ٹھیٖک؟ پَتہٕ دوٚپنَس، وۄنۍ ترٛووُتھ ژےٚ سورُے میٛانہِ خٲطرٕ، یہِ ترٛاو یہِ رنٛگیٖن لِباس تہِ پَتھر، یہِ ترٛاو ژٕ پَتھر۔ سفر تہِ عاشقانہ، لباس تہِ عاشقانہ، تران تہِ کیٛاہ چھُ؟ عاشقانہ۔ بیٚیہِ ہسا ٹٮ۪نٛٹَن منٛز۔ بیٚیہِ ہسا، اوٚتانۍ اوس مِناہَس منٛز ٹٮ۪نٛٹَس منٛز، عرفاتَس منٛز تہِ کَتہِ اوس؟ لیکن خۄدا صٲبَن دوٚپنَس، وٕچھ میٛانہِ خٲطرٕ ٹٮ۪نٛٹ تہِ ترٛاو، ترٛاو سا سورُے۔ یُس یہِ مُزدلفٕچ راتھ چھَنہٕ آسان، تۄہہِ پھیرِ پگاہ اَمیُک۔ زندگی منٛز میلہِ نہٕ تۄہہِ یہِ دُبارٕ پتہٕ راتھ کِہیٖنۍ۔ قٕسمت والنٕے چھُ میلان، یِمن پتہٕ دُبارٕ اللہ تعالیٰ تُل۔ آز چھِ سۄ راتھ کتھ تل گُزاران؟ نٔنِس آسمانس تام۔ لیکن بہٕ ونو تۄہہِ، بخدا عجیب غریٖب معاملہٕ تتہِ۔ زن چھُ آسان، یُتھُے پتھر چھُنہ بیٚہوان، زن چھُ حمام آسان۔ زن چھُ آسان، سٮ۪کھ چھِ تٔژ آسان۔ یُتھ آرام چھُ یِوان کہِ تۄہہِ باسہِ نہٕ دُنیاہس منٛز کُنہِ جایہِ تیُتھ آرام کینٛہہ۔ پتہٕ چھُنہٕ لگان، یِم کٔژ تام گٲنٛٹہٕ کپٲرۍ گُزرے۔ یِم کٔژ تام گٲنٛٹہٕ، یُتھُے وارٕ کارٕ مُزدلفہ واتو، مُزدلفہس منٛز چھُنہٕ آز شام مغرب کِس وقتس پرُن کینٛہہ، آز چھُ مُزدلفہُک شام کتھ وقتس پرُن؟ خۄفتن کِس وقتس۔ اگر کٲنٛسہِ شام وقتن پوٚر، تٔمِس چھُ نَیہِ سرٕ پرُن۔ نہ، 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 آز بدلو اللہ تعالیٰ ہن نظامٕے، بدلو اللہ تعالیٰ ہن۔ یُتھُے وارٕ کارٕ مُزدلفہ واتہِ، اکھ بانگ تہٕ اکھ تکبیٖر، اکھ بانگ تہٕ اکھ تکبیٖر۔ گۄڈٕ شامچہِ ترٛےٚ رکٲژ، پتہٕ خۄفتن چھِ ژور رکٲژ، پتہٕ شامٕکۍ سُنت، پتہٕ خۄفتنٕکۍ سُنت، پتہٕ پرِ وِتر نماز، پتہٕ پرِ، اَمہِ پتہٕ کیٛاہ کرِ؟ ہاں، اگر یہِ چھُ تھاوُن یاد، اگر مُسافِر آسہِ، تٔمِس گوٚو قصر، اگر نہٕ مُسافِر مُقیٖم آسہِ، تیٚلہِ گٔے برابر نماز۔ ہاں، توجہ تھٲیزیو۔ بانگ اکھ پرٕنۍ، آ، نہ، تکبیٖر تہِ اکُے، نماز گٔے زٕ پرٕنۍ۔ یِم عرفاتس منٛز زٕ نماز چھِنہ اِمامس پتہٕ، تتہِ چھُ اکھ بانگ تہٕ زٕ تکبیٖر، ییٚتہِ چھُ اکھ بانگ تہٕ اکُے تکبیٖر۔ ییٚتہِ چھُ اکھ بانگ تہٕ اکُے تکبیٖر۔ گۄڈٕ شام نماز، پتہٕ خۄفتن نماز، أتھۍ سۭتۍ پتہٕ شامٕکۍ سُنت، پتہٕ خۄفتنٕکۍ سُنت، اور اَمہِ پتہٕ وِتر نماز۔ اَمہِ پتہٕ کیٛاہ چھُ کرُن؟ پگاہ چھُ اَسہِ وارٕ کارٕ 10 ذی الحجہ شیطان مارُن۔ ہاں، شیطان مارُن۔ تَمہِ خٲطرٕ چھُ راتھ کِژھٕے اَتہِ کَنہِ جمع کرنہِ۔ ٹھیلہٕ آسہِ سۭتی گۄژٕر یا پلاسٹک بوتل آسہِ، کم سے کم 60 کَنہِ پھٔلۍ تُلو، کم سے کم۔ تہٕ یِم یَتھ منٛز یِن مٹر دانَس برابر، یِم یَتھ منٛز 60 کَنہِ پھٔلۍ۔ اور اَتھ راتَس دُعا تہِ کٔرتن، استغفار تہِ کٔرتن، ذِکر تہِ کٔرتن، آرام تہِ کٔرتن، آرام تہِ۔ اور وارٕ کارٕ صُبحٲے یُتھُے 10 ذی الحجہ گوٚو، صُبحٲے چھُ 10 ذی الحجہ، تَمہِ ساتہٕ چھُ راتھ اَتہِ گُزارُن چھُ سُنت، لیکن صُبحٲے وقوٗف کَرُن چھُ وٲجِب۔ روٗدا یاد؟ صُبحٲے وقوٗف کَرُن چھُ طلوٗعِ فجر پٮ۪ٹھٕ طلوٗعِ آفتابَس تام۔ گژھِ کُنہِ وقتَس یہِ اَتہِ عرفاتَس منٛز، نہ، یہِ حظ یہِ مُزدلفَس منٛز آسُن۔ وقوٗف مطلب گوٚو اَتہِ گژھِ کھڑا آسُن یہِ۔ اَتہِ گژھِ کھڑا، یہِ چھُ وٲجِب۔ راتَس چھُ اَتہِ روزُن سُنت۔ لیکن صُبحٲے طلوٗعِ فجر پٮ۪ٹھٕ طلوٗعِ آفتاب، یہِ چھُ اَمہِ ساتہٕ ضروٗری اَتنَس بِہُن۔ ہاں، اگر کٲنٛسہِ عُذر آسہِ، واریاہ بٮ۪مار چھُ یا مستوٗرات کانٛہہ واریاہ کمزور، تٔمِس خٲطرٕ چھُ وقوٗف، یہِ حظ یہِ معاف، اور اَتھ پٮ۪ٹھ گژھِ نہٕ دَم تہِ وٲجِب۔ لیکن ییٚمِس اللہ تعالیٰ ہن صحت تھوٚو، ٹھیٖک تھوٚو، تٔمِس خٲطرٕ چھُ وجوٗب وقوٗف کَرُن، کَرِ نہٕ تہٕ تیٚلہِ چھُس دَم گژھان وٲجِب۔ اور طلوٗعِ آفتاب برونٛٹھ برونٛٹھ نیرو أسۍ وارٕ کارٕ مُزدلفہ پٮ۪ٹھٕ مِنا۔ یُس یہِ 10 ذی الحجہ چھُ، یہِ گوٚو یوم النحر، 8 گوٚو یومِ ترویہ، 9 گوٚو یومِ عرفہ، 10 گوٚو یومِ النحر، قربٲنی ہُنٛد دۄہ۔ اَمہِ دۄہ چھُ حٲج صٲبَس واریاہ کامہِ۔ یِمَن کامٮ۪ن ہٕنٛدِ وجہ سۭتۍ کٔر اللہ تعالیٰ ہَن أمِس آز یٲری، دوٚپنَس، ژےٚ گٔے عیٖد نماز معاف۔ پوٗرٕ دُنیاہَس چھِ عیٖد نماز پَرٕنۍ، لیکن حٲج صٲبَس چھَنہٕ۔ یہِ چھُنہ خصوٗصی مہمان؟ یہِ چھُ خصوٗصی مہمان کٔمۍ سُنٛد؟ ژےٚ چھے سُہ عمل کَرٕنۍ یُس نہٕ دُنیاہَس منٛز بیٚیہِ ہیٚکہِ، تِم چھِ ییٚتی آز کَرنہِ۔ دُنیا وٲلۍ ہٮ۪کَن نہٕ تِم عمل کٔرِتھ، لہذا دُنیا وٲلۍ ترٛٲیِکھ تُہۍ پنٛنِس حالتَس، ژےٚ کٔر سُہ عمل یُس مےٚ ژےٚ خٲطرٕ چھُ جٲیِز تہٕ تَمیُک حُکُم چھُ دیُتمُت۔ وارٕ کارٕ یہِ حظ یہِ طلوٗعِ آفتاب برونٛٹھ برونٛٹھ نیرِ مُزدلفہ پٮ۪ٹھ کور؟ مِنا کُن۔ اَمہِ دۄہ چھِ أمِس کَرنہِ ترٛےٚ کامہِ ترتیٖب سان۔ ترٛےٚ کامہِ، اَکھ گوٚو رمی جمار، بٔڑِس شیطانَس کَنہِ لاینہِ۔ تَمہِ پَتہٕ گٔے دوٚیِم کٲم قۄربٲنی، ترٛیٚیِم کٲم گوٚو حلق۔ یِم ترٛٮ۪نوَے کامہِ ترتیٖب سان کَرنہِ چھِ وٲجِب، یعنی گۄڈٕ گوٚو رمی جمار، شیطانَس کَنہِ لاینہِ، اَمہِ پَتہٕ گٔے قۄربٲنی، اَمہِ پَتہٕ گوٚو، اگر ترتیٖب پھُٹ تیٚلہِ گژھٮ۪س دَم وٲجِب۔ ترٛےٚ کامہِ چھِ کَرنہِ، مگر ترٛےٚ کامہِ کَرنہِ وٲجِب، لیکن یِم ترتیٖب سان کَرنہِ تہِ چھُ۔ اور 10 ذی الحجہ چھُ رمی جمار شروٗع گژھان طلوٗعِ آفتاب پَتَے۔ طلوٗعِ آفتاب پَتَے۔ پَتہٕ یُتھُے یہِ تور واتہِ، گۄڈٕنِچ کٲم کیٛاہ کَرِ؟ شیطانَس لایہِ کَنہِ۔ آز گٔے بٔڑِس شیطانَس۔ یِم کَنہِ تُلہِ اَتھَس منٛز، اَتہِ کیٛاہ وَنہِ؟ بسم اللہ، اللہ اکبر۔ بسم اللہ رغما للشیطان۔ کیٛاہ وَنہِ؟ شیطان گوٚو ذلیل خوار۔ ورضا للرحمان، اور بہٕ چھُس رحمان سٕنٛدِ رضا خٲطرٕ یہِ کٔنۍ لایان۔ وۄنۍ دَپہِ کانٛہہ، یہِ حظ یہِ، بہٕ ما گِنٛدٕ اَکے ساتہٕ تُلہِ پانٛژھ سَتھ کَنہِ تہِ لگایہِ اَکے ساتہٕ؟ اگر أمۍ سَتھ کَنہِ تُج، یہِ گوٚو اَکُے مُجرا۔ یہِ گٔے، یعنی سَتھ کَنہِ چھِ سَتہِ پھِرِ لگانہِ مسنوٗن، سَتھ کَنہِ چھِ سَتہِ پھِرِ لگانہِ۔ یِمَن دۄن اَتھَن منٛز رَٹہِ بسم اللہ، تَتہِ چھُ سُہ دیوار بَنٲیِتھ۔ وارٕ تھٲیزِ، دیوارَس کَنہِ لاینہِ چھُنہٕ ضروٗری، لیکِن تَتھ أنٛدۍ أنٛدۍ یُس چھُنہ تَتھ سُہ آسان ہوز آسان، تَتھ منٛز گژھِ یہِ کٔنۍ پیٚنۍ۔ اگر تَتھ منٛز کٔنۍ پیٚیہِ تہٕ کٔنۍ آیہِ مُجرا۔ اگر أمۍ دیوارَس کٔنۍ لگٲو زورٕ، یہِ پیٚیہِ نہٕ پَتہٕ بۄنہٕ کَتھ منٛز؟ تَتھ سٔرکَلَس منٛز کینٛہہ، أمِس چھِ نَیہِ کٔنۍ لگاوٕنۍ۔ أمِس چھِ نَیہِ کٔنۍ لگاوٕنۍ۔ لہذا پانَے گژھو تھوڑا برونٛٹھ کُن گژھٕنۍ، أتی گژھو کَرٕنۍ بسم اللہ اللہ رغما للشیطان ورضا للرحمان۔ یہِ چھِ سُے جاے، یَتھ جایہِ حضرت ابراہیم علیہ الصلوۃ والسلامن شیطانن رُکایاو سُہ قربٲنی کرنہٕ نِش۔ تٔمۍ تہِ پوٚر بسم اللہ اللہ اکبر، شیطان گوٚو ذلیل خوار۔ سُے یادگار چھُ اَسہِ حٲج صٲب تہِ کران قیامتس تام۔ یِتھ پٲٹھۍ حضرت ابراہیم علیہ الصلوۃ والسلام نموزن اَسہِ تہِ نوازِ ذاتِ پاکہِ حضرت۔ اَمہِ پتہٕ یُتھُے رمی جمار گوٚو، اگر کانٛہہ کمزور چھُ، سُہ ہیٚکہِ نہٕ پانہٕ کٔنۍ لٲیِتھ، اَتنَس چھِ نیابت تہِ جٲیِز۔ اَتنَس چھِ نیابت تہِ، یعنی بیٚکہِ سٕنٛدِ طرفہٕ تہِ ہیٚکہِ کَنہِ لٲگِتھ، مگر گۄڈٕ گژھِ پَنٕنۍ لگاونہِ، پَتہٕ گژھِ تٔمۍ سٕنٛدِ طرفہٕ لگاوٕنۍ، اگر کانٛہہ تیُتھ کمزور آسہِ، پانہٕ ہیٚکہِ نہٕ لگٲیِتھ کینٛہہ۔ یُتھُے وارٕ کارٕ اَسہِ کَنہِ لگایہِ، اَمہِ پَتہٕ چھُ دوٚیِم کٲم کیٛاہ؟ قۄربٲنی۔ قۄربٲنی ہُنٛد ٹایم چھُ آسان توتہِ دِنہٕ آمُت، مگر تَتھ منٛز گژھِ احتیاط کَرُن، گٲنٛٹہٕ گٲنٛٹہٕ کھنٛڈ گژھو تھوڑا پرٛارٕنۍ۔ اگر 10 بجہِ دیُت ٹایم، أسۍ گژھو 11 بجہِ کَرٕنۍ حلال۔ 11 بجہِ دیُت ٹایم، أسۍ گژھو گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ گژھو پرٛارٕنۍ۔ یُتھُے وارٕ کارٕ 10مہِ ذی الحجہ ترٛےٚ کامہِ گٔیہِ، گۄڈٕنٮ۪تھ گوٚو بٔڑِس شیطانَس کَنہِ لگاونہِ رمی جمار، اَمہِ پَتہٕ گٔے قۄربٲنی، اَمہِ پَتہٕ گوٚو حلق، اَمہِ پَتہٕ گوٚو، یُتھُے وارٕ کارٕ تۄہہِ حلق گوٚو، یُتھُے وارٕ کارٕ حلق گوٚو، یہِ حظ یہِ احرامٕکۍ احکامات، یہِ حظ یہِ نِش گوٚو تُہۍ یَلہٕ۔ احرام کیو یِم نہ ممنوعات ٲسۍ، تِم گٔے، مگر پننِس بٲژَس نِش چھُنہٕ وُنہِ گژھُن جٲیِز، سُہ گژھِ طوافِ زیارہ پتہٕ۔ طوافِ زیارہ، طوافِ زیارہ پتہٕ۔ اَمہِ پتہٕ یُتھُے وارٕ کارٕ تۄہہِ حلق کوٚروٕ، تُہۍ ہیٚکِو پنٕنۍ سُومٕتۍ پَلو لٲگِتھ۔ اگر کانٛہہ احرام کِسٕے حالتس منٛز کرِ طواف تہِ، جٲیِز چھُ، جٲیِز چھُ۔ لیکن اگر کانٛہہ اَمہِ پتہٕ پنٕنۍ پَلو لاگہِ، سُومٕتۍ پَلو، تہٕ حرج گوٚو نہٕ۔ وۄنۍ مۄکلے احرامٕکۍ احکامات مۄکلے۔ اگر تۄہہِ اَمے دۄہ فرصت آسہِ تہٕ ہمت آسہِ، تیٚلہِ چھُ اَمے دۄہ طوافِ زیارت تہِ کرُن۔ اگر نہٕ، 11مہِ تہِ ہٮ۪کو کٔرِتھ، 12مہِ تہِ ہٮ۪کو کٔرِتھ۔ 12مہِ غروٗبِ آفتاب برونٛٹھ برونٛٹھ چھُ مۄکلاوُن۔ اگر نہٕ، تیٚلہِ گژھِ اَسہِ دَم لٲزِم پتہٕ۔ یہِ گوٚو وارٕ کارٕ 10ِم ذی الحجہ۔ اَمہِ پتہٕ گوٚو وارٕ کارٕ تۄہہِ طوافِ زیارہ۔ اَمہِ پتہٕ چھُ طوافِ زیارہ۔ طوافِ زیارہ تہِ چھُ حجُک اہم تریٖن رُکُن اکھ۔ طوافِ زیارہ، لیکن عمرہُک طواف ٲسۍ أسۍ کران احرام کِس حالتس منٛز، یہِ ہٮ۪کو پننٮ۪ن پلون منٛز تہِ کٔرِتھ۔ یہِ ہٮ۪کو تہِ پننٮ۪ن پلون منٛز تہِ، پننٮ۪ن پلون منٛز کٔرِتھ۔ یُتھُے طوافُک طریٖقہٕ چھُ سُے، البتہ یُس طوافِ زیارہ چھُ آسان، اَتھ چھِ خصوٗصی احکامات تہِ آسان۔ اَتھ چھِ کینٛہہ خصوٗصی احکامات تہِ آسان۔ اگر طواف کران پران نماز کھڑا گٔے، اَسہِ تہِ چھُنہ نمازِ منٛز شٲمِل، ییٚتنَس اَسہِ طواف ترٛوو، تَتے پٮ۪ٹھ چھُ بیٚیہِ شروٗع کَرُن۔ یِتھے پٲٹھۍ سعی کران کران اگر نماز کھڑا گٔے، سعی کٔر موقوٗف، نمازِ منٛز گوٚو شٲمِل، نمازِ منٛز گوٚو، ییٚتنَس سعی ترٛٲومٕژ ٲس، تَتے پٮ۪ٹھ گوٚو۔ اگر طواف کران کران کٲنٛسہِ وضوٗ پھُٹ، یہِ ہیٚکہِ نَیہِ سَرٕ وضوٗ کٔرِتھ، ییٚتنَس طواف ترٛوومُت اوس، تَتے پٮ۪ٹھ کَرِ، تَتے پٮ۪ٹھ کَرِ بیٚیہِ تہِ شروٗع۔ تَتے پٮ۪ٹھ گٔے طواف کران کران یا سعی کران کران اگر کٲنٛسہِ شک گوٚو، اکثرن چھُ گژھان، پانٛژھ گیا، شےٚ گیا، ترٛےٚ گیا، ژور گیا، اَتہِ چھُ پَنُن دِل بَناوُن مُفتی۔ اگر دوٚپُن ترٛےٚ گیا کِنہٕ ژور گٔے، تیٚلہِ گوٚو کَمسٕے پٮ۪ٹھ عمل کَرُن، یعنی ترٛےٚ گٔے تہٕ بیٚیہِ ژور کَرو۔ یِہوٚے چھُ طوافَس منٛز تہِ، یِہوٚے چھُ سعی منٛز تہِ۔ یِہوٚے طریٖقہٕ گوٚو طوافَس منٛز تہِ، یِہوٚے طریٖقہٕ گوٚو سعی منٛز تہِ۔ یہِ گژھِ چکر آسُن، مطلب، ستھ چکر چھِ طوافَس کَرٕنۍ۔ آ۔ اگر گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن منٛز وضوٗ پھُٹ، اَسہِ حظ نوٚو کَرُن سورُے۔ نوٚو چھُنہٕ ضوٚرَتھ کَرُن کینٛہہ۔ ییٚتنَس ژےٚ وضوٗ پھُٹُے، ژٕ ہٮ۪کَکھ تِم ترٛےٚ چھِ مُجرا، پَرواے چھُنہٕ کینٛہہ۔ ہٮ۪کو کٔرِتھ، آ۔ کٕہٕنۍ حرج، ہٮ۪کو کٔرِتھ۔ یُتھُے وارٕ کارٕ وۄنۍ طوافِ زیارہ گوٚو، یُتھُے طوافِ زیارہ، اَمہِ پَتہٕ گٔے یِتھَے پٲٹھۍ زٕ رکٲژ نٮ۪ماز پَرٕنۍ۔ اَمہِ یِتھَے پٲٹھۍ زٕ رکٲژ، اَمہِ پَتہٕ گوٚو زمزم تہِ آسہِ تَتی، اَمہِ پَتہٕ گوٚو یِتھَے پٲٹھۍ سعی کَرُن۔ یِتھَے پٲٹھۍ گوٚو، یِتھ پٲٹھۍ أسۍ یہِ حظ یہِ عمرہ وِزِ سعی کوٚر۔ یُتھُے وارٕ کارٕ وۄنۍ سعی تہِ گوٚو، اَسہِ چھُنہٕ اَتہِ بِہُن کینٛہہ، اَسہِ چھُ واپَس کوٚت گژھُن؟ مِنا گژھُن۔ اَسہِ چھُ واپَس گژھُن۔ گوٚو 10 ذی الحجہ، اَمہِ پَتہٕ گوٚو 11ِم ذی الحجہ۔ اور کٔمہِ ذی الحجہ چھُ یہِ حظ یہِ ترٛٮ۪نوٕنٮ۪ن شیطانن کیٛاہ لگان یہِ؟ مگر زوال پتہٕ۔ دٔہمہِ ذی الحجہ حظ اوس صُبحٲے طلوعِ آفتاب پتہٕ، لیکن کٔہمہِ تہٕ بٔہمہِ کر چھُ؟ ظہر نماز، یُس نہ زوال چھُ آسان، ظہر پتے۔ یہِ حظ یہِ افضل چھُ غروب آفتابس تام، راتھ کِس تہِ چھُ جٲیز، راتھ کِس تہِ۔ اَمہِ پتہٕ چھُ ترٛٮ۪نوٕنٮ۪ن شیطانن کنہِ لگان یہِ۔ ترٛٮ۪نوٕنۍ، گۄڈٕ لۄکٹِس، پتہٕ درمیٲنی، پتہٕ بٔڑِس۔ لۄکٹِس تہٕ درمیٲنی شیطانس پتہٕ گژھو دُعا کرٕنۍ، لیکن بٔڑِس شیطانس کنہِ لگاونہٕ پتہٕ گژھو نہٕ دُعا کرٕنۍ، خانہ کعبس کُن رُخ کٔرِتھ۔ یہِ گوٚو کٔہِم وارٕ کارٕ، بٔہمہِ تہِ چھُ یِہوٚے عمل کرٕنۍ۔ بٔہمہِ تہِ چھُ، اور بٔہمہِ اگر أمِس راتھ تہِ تتی لٔج، طلوع فجر گوس، تیٚلہِ چھُ أمِس ترٛوہمہِ تہِ لگان۔ لیکن اکثر بیشتر چھُ آسان تتہِ بٔہمہِ یہِ وارٕ کارٕ سپدومُت۔ ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ بٔہمہِ تہِ ترٛٮ۪نوٕنٮ۪ن شیطانن کنہِ لگایہِ، تُہُنٛد حج گوٚو الحمدللہ مُکمل۔ وۄنۍ چھِ اَکٕے کٲم، وۄنۍ چھُ سُہ گوٚو طوافِ وداع۔ طوافِ وداع۔ یہِ چھُ تَمہِ ساتہٕ کرُن، یُتھُے تۄہہِ خانہ کعبس نِش آسہِ رۄخصت گوٚمُت۔ اگر کٲنٛسہِ جلدی ہٕنٛدِ وجہ سۭتۍ طوافِ زیارہ آو نہٕ کینٛہہ، چھُنہ بنان، یا مستوٗرات آسہِ کانٛہہ عُذرا، یِمن چھُنہٕ دم تیٚلہِ۔ اگر کٲنٛسہِ یہِ حظ یہِ حجہِ پتہٕ کانٛہہ نفلی طواف کوٚر، اَمہِ پتہٕ آو نہٕ أمِس طوافِ وداع کرنُک موقعہٕ، أمۍ سُنٛد طوافِ وداع گوٚو۔ أمۍ سُنٛد طوافِ، اور ییٚمہِ ساتہٕ طوافِ وداع گوٚو، یہِ چھُ بہتر تَمے ساتہٕ کرُن، یُتھُے خانہ کعبس نِش رُخصت آسہِ گژھُن، پتہٕ گژھِ بار بار حسرت چہِ نگاہ وٕچھُن، اے اللہ، یہِ مت بناتم مےٚ ٲخری، یہِ مت بناتم مےٚ ٲخری حظ یہِ چیٖز کینٛہہ۔ حسرت کہِ نگاہ وٕچھُن۔ اور بہٕ وٕچھٕ، اگر کوتاہ پنُن گرٕ بنایہِ نا کِتھ پٲٹھۍ، اَکہِ پھِرِ، دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ، 10 پھِرِ وٕچھِ نا پتہٕ کھرٮ۪س مکان، لیکن خانہ کعبہ سُہ چھُ چیٖز، اَتھ یوٗتاہ وٕچھان چھُ، بۄچھِ چھَنہٕ ژلان۔ یُس گۄڈٕنِکہِ پھِرِ وٕچھان، سُہ تہِ وَدان، یُس نیران نیران، سُہ تہِ چھُ وَدان۔ اَتھ چھَنہٕ بۄچھِ ژلان کِہیٖنۍ۔ اللہ تعالیٰ ہن چھِ یہِ کٔشِش بنٲومٕژ، لہذا طواف۔ مےٚ ووٚن، اگر طوافِ زیارہ کٲنٛسہِ آو نہٕ کِہیٖنۍ، تٔمِس چھُنہٕ حج کِہیٖنۍ۔ وارٕ تھٲیزیو خیال، یہِ چھُ حجُک اہم تریٖن رُکُن۔ اگر کٲنٛسہِ عُذر گوٚو، تٔمِس چھُ تیٚلہِ موقوٗف کرُن، ییٖتِس کالس سُہ پاک گژھِ۔ ناپٲکی ہٕنٛدِس حالتس منٛز ہیٚکہِ نہٕ طواف کٔرِتھ۔ وۄنۍ اگر کٲنٛسہِ یہِ معاملہٕ چھُ کہِ أمِس گوٚو نہٕ سفر مؤخر کینٛہہ، أمِس زن آسہِ فوراً نیرُن، تیٚلہِ اگر أمۍ أتھۍ حالتس منٛز طواف کوٚر، أمِس چھُ دم وٲجِب، مگر دم چھُنہٕ کٹھ کینٛہہ یا دُمبہٕ کینٛہہ، یا گاو نتہٕ اوٗنٹ، یا گاو نتہٕ، ہاں، اگر عُذر آسہِ، پتہٕ مؤخر کرِ، تہٕ بہتر گوٚو مؤخرٕے کرُن، پتہٕ یُتھُے وارٕ کارٕ پاک گژھِ۔ اگر حجٕکۍ ایام درٛامٕتۍ آسن، پرواے چھُنہٕ کینٛہہ۔ اگر حجٕکۍ ایام درٛامٕتۍ آسن، پرواے چھُنہٕ، یہِ ہیٚکہِ اَمہِ پتہٕ یہِ حظ یہِ طوافِ زیارہ، کیٛازِ یہِ چھُنہٕ أمِس اختیٲری چیٖز کینٛہہ، یہِ چھُ عُذر أمِس۔ یہِ چھُ، تُہۍ ہٲیِو احرامُک طریٖقہٕ۔ ہاں؟ آ، یہِ گژھو تھاوُن یاد، یہِ دم چھُنہٕ ییٚتہِ کینٛہہ، یہِ دم چھُ سُہ یُس حدوٗدِ حرمس منٛز یی کرنہٕ۔ یعنی اگر یہِ واپس آو، أمِس اوس دم کھوٚتمُت، أمِس لوٚگ نہٕ پتہ کینٛہہ، رقم چھُ کوٚت سوزناوُن؟ رقم چھُ أمِس حرمسٕے منٛز سوزناوُن۔ یعنی دم یُس یہِ قۄربٲنی، یہِ کتہِ چھُ دیُن؟ یہِ چھُ حرمسٕے منٛز دیُن۔ تُہۍ تھٲیِو خیال حظ یَتھ کُن، نہ، یہِ کِتھ پٲٹھۍ چھُ یہِ احرام گنٛڈُن۔ تۄہہِ آسنو احرام چہِ زٕ ژادرٕ، اکھ آسہِ یہِ، بیٚیہِ آسہِ یہِ۔ گرمس منٛز چھُ، اگر تۄہہِ سمر پوٗل مِلہِ نا، سُہ چھُ بیٹر۔ تَتھ چھُ گنٛڈنُک طریٖقہٕ آسان الگ، یہِ چھُ ٹاوَل اَسہِ سۭتۍ۔ یَتھ چھُ گنٛڈنُک طریٖقہٕ، سارنٕے کھۄتہٕ ایٖزی طریٖقہٕ چھُ یہِ اوٚن یَپٲرۍ، ٹھیٖک چھا؟ یہِ کوٚر ییٚتہِ نَس بنٛد، یہِ اوٚن ٹایِٹ، یہِ اَڑِ نہٕ اَندَر۔ سہل طریٖقہٕ چھُ۔ یہِ چھُ سارنٕے کھۄتہٕ ایٖزی۔ یہِ اوٚن یَپٲرۍ، یا دیُت وَلہٕ۔ یہِ چھُ سارنٕے کھۄتہٕ ایٖزی۔ تُہۍ ہیٚکِو یَتھ پٮ۪ٹھ بیلٹ تہِ لٲگِتھ، پرٛابلِم چھَنہٕ۔ اگر تُہۍ یَتھ لٔمِو تہِ، یہِ نیرِ نہٕ کینٛہہ۔ ٹھیٖک چھا؟ بیٚیہِ اَکہِ پھِرِ، بیٚیہِ اَکہِ پھِرِ۔ یَتھ چھِ واریاہ طریٖقہٕ، یہِ چھُ سارنٕے کھۄتہٕ ایٖزی۔ سہل طریٖقہٕ چھُ۔ بہٕ ہاوَن پَتہٕ بیٛاکھ طریٖقہٕ، سُہ چھُ زیادٕ سِکیور، کیٛازِکہِ کٲنٛسہِ چھُ تھوڑا بہت روزان کہِ یَلہٕ ما گژھِ یا باقٕے چیٖز، بہٕ ہاوٕ بیٛاکھ طریٖقہٕ۔ یہِ اوٚن یَپٲرۍ، ٹھیٖک چھا؟ یہِ نیوٗ پوٗرٕ یِکُن، یہِ اوٚن ییٚتنَس ٹایِٹ بیٚیہِ، یہِ اوٚن یِتھ کٔنٮ۪تھ تہٕ یہِ کوٚر یَتھ کوٚر ڈُبہٕ پَتہٕ۔ بنٛد۔ وَلگَتُن دیُت آرام سان، ٹھیٖک چھُنہ؟ یَتھ منٛز چھُ خیال تھاوُن کہِ سطرِ عورت چھُ ییٚمہِ بۄن۔ گۄٹھنو بۄن۔ گۄٹھنو بۄن۔ ہاں، بیٚیہِ چھُ طوافس ییٚتنَس تہِ دوران تھٲیزیو خیال حظ، تَتہِ چھِ اکثر بیشتر حٲج صٲب یُس یہِ چھُنہ گنٛڈان یہِ، یہِ چھِ تِم توٗن یَلَے آسان۔ کۄٹھیو بۄن گژھِ آسُن، توٗن گژھِ چھُپِتھ آسُن، اَمیُک تھاو بَڑٕ خیال۔ بہٕ ہاوٕ بیٛاکھ طریٖقہٕ۔ بسم اللہ۔ نہ، نہ، بہٕ ہاوٕ بیٛاکھ طریٖقہٕ۔ سُہ لَگہِ ہُتھ تہِ کاٹنَس۔ یَتھ چھُ یِتھَے کَرُن۔ ٹھیٖک چھا؟ یہِ آوا سارنٕے سَمٕجھ؟ آوا سارنٕے سَمٕجھ؟ یہِ چھُ نیُن یُکنُے۔ یہِ اوٚن واپَس۔ یہِ کوٚر بنٛد۔ یَتھ منٛز کیٛاہ چھُ گژھان؟ یَتھ منٛز چھُ دۄشوٕے سایڈو تۄہہِ گژھان سِکیور۔ یَتھ منٛز چھُنہٕ بٔنۍ کِنۍ روزان یَلہٕ۔ یُس ہُہ طریٖقہٕ ہوو مےٚ، تَتھ منٛز چھُ تھوڑا بہت روزان یَلہٕ، ہُہ چھُ اندیشہٕ روزان، کیٛازِکہِ پانٛژَن دۄہَن چھُ تھاوُن اَتہِ۔ ٹھیٖک چھُنہ؟ تَتھ منٛز چھُ پوٚتُس منٛزٕ روزان اندیشہٕ، سطر گژھِ نہٕ یَلہٕ گژھُن۔ یَتھ منٛز چھُ دۄشوٕے طرفو سِکیور تۄہہِ گژھان۔ بہٕ ہاوٕ بیٚیہِ۔ کاٹنُک، ہا؟ یہِ لَگہِ یَتھ تہِ تہٕ کاٹنَس تہِ۔ یہِ اوٚن یِتھ کٔنٮ۪تھ۔ ٹھیٖک چھا؟ آوا سَمٕجھ یوٗتاہ سارنٕے؟ یہِ نیوٗ دٔچھُن، یہِ اوٚن یُکنُے۔ یہِ تہِ چھُ ایٖزی۔ اگر تُہۍ پرٛٮ۪کٹِس کٔرِو، یہِ چھُ ہُمہِ کھۄتہٕ زیادٕ ایٖزی۔ بیٚیہِ چھُ زیادٕ سِکیور۔ بس۔ یَتھ پٮ۪ٹھ گوٚو پوٚتُس بیلٹ، پوٚتُس چھَنہٕ پرٛابلِم۔ اکثر بیشتر چھِ پرٛژھان حظ، تَتہِ چھُ چوٗنٛکہِ احرام کِس حالتس منٛز عرق یِوان، ییٚمہِ کہِ وجہ سۭتۍ کَس چھِ یِوان۔ چوٗنٛکہِ حالتِ احرامس منٛز ہٮ۪کو نہٕ أسۍ خوشبوٗ استعمال کٔرِتھ کِہیٖنۍ، لیکن کانٛہہ تیُتھ مرہم یا ملہم، یہِ حظ، یا کرٛیٖم چھِ أسۍ استعمال کران، ییٚمہِ کہِ وجہ سۭتۍ اینٹی فنگل کرٛیٖم چھِ آسان، چوٗنٛکہِ سُہ چھُ آسان مُشکہٕ خٲطرٕ چھِنہٕ سُہ استعمال أسۍ کران کینٛہہ، یا ویزلیٖن چھِ استعمال کران، یُس خوشبوٗ بغٲر آسہِ۔ حالتِ احرامس منٛز بطورِ علاج ہٮ۪کو سُہ أسۍ استعمال تہِ کٔرِتھ۔ یا واریاہن چھِ چپلہِ سۭتۍ کھۄر پھٹان، پتہٕ چھِنہٕ پٔکِتھ ہٮ۪کان، سُہ ملہم ہٮ۪کو تِم استعمال کٔرِتھ۔ پٮ۪ٹھِم ژادر چھِ نارمل، یِتھ کٔنۍ تُہۍ شال چھِو وَلان، یِتھَے کٔنٮ۪تھ سارنٕے کھۄتہٕ ایٖزی چھُ یہِ۔ ٹھیٖک چھُنہ؟ طواف وِزِ چھُ تۄہہِ کَڑٕنۍ دٔچھِنۍ نٔر نٮ۪بر، سُہ ہوو مےٚ ٲدۍ۔ بیٚیہِ چھُ بیٛاکھ طریٖقہٕ اَکھ، ییٚمہِ سۭتۍ تۄہہِ یہِ بار بار بۄن وَسہِ نہٕ۔ ہاں، تَتہِ چھُ یہِ مسلہٕ اَکھ گژھان بار بار۔ کیٛازِکہِ نٮ۪ماز چھِ آسان پَرٕنۍ، باقٕے چیٖز چھِ، یہِ چھُنہ یہِ اَنٛد، یہِ اوٚن یُکُن۔ یہِ کوٚر احرامَس منٛز بنٛد۔ ٹھیٖک چھا؟ یوٗتاہ آوا سارنٕے سَمٕجھ؟ یہِ چھُنہ یہِ اَنٛد، یہِ اوٚن یَپٲرۍ، یہِ کوٚر پٔتۍ کِنۍ یَپٲرۍ۔ نَتہٕ چھُ بار بار نٮ۪مازِ وِزِ پٮ۪وان ؤسِتھ۔ نہ چھُ بار بار تُلُن، نہ چھُ کینٛہہ۔ تُہۍ چھِو ایٖزِلی نٮ۪ماز تہِ ہیٚکِو پٔرِتھ پٔتۍ کِنۍ تہِ۔ صرف چھُ تَمہِ وِزِ تۄہہِ نٔر کَرٕنۍ یَلہٕ بَس۔ یہِ چھُ سارنٕے کھۄتہٕ روزان سِکیور، یہِ پیٚیہِ تہِ نہٕ بار بار کِہیٖنۍ۔ یہِ روزِ پانٛژَن دۄہَن، اگر تُہۍ تھٲیِو تہٕ یہِ روزِ یِتھَے کٔنۍ۔ اَتھ چھُ گَرِ تہِ پرٛٮ۪کٹِس تہِ کَرٕنۍ یا کِتاب تہِ آسان میسر، تِمَن ہُنٛد مُطالعہ تہِ کوٚر۔ اَکھ کِتاب چھِ اَسہِ تہِ اَتھ بارَس منٛز نہ یہِ تھوڑا بہت ترتیٖب دِژمٕژ، یہِ تہِ آسہِ ییٚتہِ میسر یہِ کِتاب تہِ۔ آ، تٔمِس چھُ بوٗٹھ لاگُن۔ ہاں، بوٗٹھ لٲگِتھ کانٛہہ۔ کیٛاہ چھُ فرمان؟ ہاں۔ ہاں، کینٛہہ عرض چھُنہٕ۔ اَکٕے، اَکٕے۔ کٕہٕنۍ عرض چھُنہٕ۔ یہِ چھُ اَسہِ نتہٕ حج اور عمرُک نہ طریٖقہٕ بِلکُل سادٕ سہل اندازَس منٛز، ییٚمہِ سۭتۍ تہِ گژھِ اِنشاء اللہ رہبری تہٕ رہنُمٲیی گژھِ۔ یہِ چھُ یِمن نِش میسر ییٚتہِ اِنشاء اللہ۔ چھُنہ ٹھیٖک؟ مختصر حج اور عمرہ۔ بسم اللہ الرحمن الرحیم۔ کٲنٛسہِ ما چھُ کانٛہہ ذہنَس منٛز یِوان کانٛہہ سوال؟ اگر آو تہٕ دُعا پَتہٕ چھِ أسۍ ییٚتہِ۔ بسم اللہ الرحمن الرحیم۔ اللهم لك الحمد ولك الشكر يا الله۔ اللهم يا أرحم الراحمين، يا أكرم الأكرمين، يا ذا الجلال والإكرام۔ اللهم صل على محمد عبدك ورسولك، وصل على المؤمنين والمؤمنات والمسلمين والمسلمات۔ اے اللہ، سٲنۍ گۄناہ کر معاف، خطا کر معاف، لغزش کر معاف، کوتاہی کمزوری کر معاف۔ اے اللہ، یِمو گۄناہو سۭتۍ ولنٲے تِم گۄناہ کر معاف۔ پننہِ غضب قہر نِش کر حفاظت، پننہِ ناراضگی نِش کر حفاظت۔ آسمان چو زمین چو بلایو نِش کر حفاظت، ورو تہٕ وٲرِداتو نِش کر حفاظت، از آفات و بلیات کر حفاظت، کُڑریو بیماریو لا علاج بیماریو نِش کر حفاظت۔ اے اللہ، یِم بیمار تِمن بخش شفا، یِم قرض دار تِہنٛدٮ۪ن قرضن ادائیگی، یِم مرض دار تِہنٛدٮ۪ن مرضن شفا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا، یس یہِ مشکل تٔمِس کر آسان، انفرٲدی اجتمٲعی مشکل کر آسان۔ اسہِ ساروِین کر بار بار خانہ کعبہ زیارت نصیب، مدینہ شریف زیارت نصیب۔ امہِ خٲطرٕ کر اسباب پٲدٕ۔ یِم وُنیُک تام گٔے تِمن تہِ کر قبوٗل، یِم یُہُس گژھن تِمن تہِ کر قبوٗل، یِم آیندٕ گژھن تِمن تہِ کر قبوٗل۔ اے اللہ، یہِ سفر بناو بے حد آسان، آسان کٔرِتھ بناو قبوٗلیتُک معاملہٕ فرما۔ اے اللہ، کورِ مالٮ۪ن کر ستر، گوٚبرٕ مالٮ۪ن کر یٲری، یِمن کورِ واژمٕژ تِمن سوزُکھ رٕتۍ گرٕ، بے جوڑن کر صالح جوڑ، بے روزگارن کر حلال روزگار عطا، بے اولادن کر اولاد صالح عطا۔ اے اللہ، آمیٖن کرن والٮ۪ن ہٕنٛدۍ نیک حاجات کر پوٗرٕ، میٛٲنۍ نیک حاجات تہِ کرُکھ پوٗرٕ۔ آمیٖن کرن والٮ۪ن ہُنٛد مشکل آسان، میٛٲنۍ مشکلات تہِ کرُکھ آسان۔ یِم سٲنۍ متعلقین، محبین، دوست، احباب، رشتہٕ دار، ساروِین ہٕنٛدۍ مشکل کر آسان۔ اے اللہ، مےٚ تہِ چھُ واریاہو خٲطرٕ دُعا خٲطرٕ ووٚنمُت، موٚنٛگمُت، لیوٚکھمُت، ساروِین ہٕنٛدۍ نیک حاجات کر۔ یِم سٲنۍ گُزریمٕتۍ ارواح، تِمن ساروِین کر مغفرت۔ اَسہِ زِندن کر ہدایت، الہ العالمین، اَسہِ زِندَن کر ہدایت۔ یِم دُعا کر پننہِ فضلہٕ کرمہٕ سۭتۍ قبوٗل۔ برحمتک یا ارحم الراحمین۔